آفیسر ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ 10,000 رۄپیہِ دِتھ، مُلٲزِم ہیٚکہِ 20,000 رۄپیہِ دِتھ، مگر یُس یہِ دیٖندار نیٚچوٗ آسہِ، یہِ کیٛاہ دی؟ نہ صرف ییٚتے یوت، بلکہِ ییٚتہِ نیرنہٕ پتہٕ تہِ لگی دیٖندار اولادٕے بکار۔ کُنہِ جایہِ آو نہٕ وننہٕ رۄپیہِ وول اولاد لگہِ بکار۔ زٔبِل پٲرِکھ غیوٗر مسلمان تھٲیِن یاد۔ تتہِ چھُ ییٚتہِ أَوْ وَلَدٍ صَالِحٍ يَدْعُو لَهُ۔ اے میانہِ اُمتیا، ون یا مرنہٕ پتہٕ کُس اولاد لگی بکار؟ شکل صورت کیٛاہ آسٮ۪س، مال و دولت کیٛاہ آسٮ۪س، مکان بنگلہٕ کیٛاہ آسٮ۪س، انکم کیٛاہ آسٮ۪س، بینک بیلنس کیٛاہ آسٮ۪س، یی نہٕ بکار۔ أَوْ وَلَدٍ صَالِحٍ۔ اگر صالح اولاد آسٮ۪تھ پتھ کُن، سُہ کیٛاہ کرِ کٲم؟ يَدْعُو لَهُ۔ سُہ ییٚلہِ اجتماع آسہِ جامع اہل حدیث جبل پورہ، سُہ ییٚلہِ اجتماع آسہِ جامع اہل حدیث بجبیارہ، سُہ ییٚلہِ ضلعس اندر کُنہِ تہِ جایہِ یِیہِ، صُبحن ٲسِن، شام ٲسِن، دۄہل ٲسِن، راتل ٲسِن، فجر ٲسِن، ظہر ٲسِن، عصر ٲسِن، أمِس پیٚیہِ یاد، رَبِّ ارْحَمْهُمَا كَمَا رَبَّيَانِي صَغِيرًا۔ ییٚلہِ یہِ پنٕنۍ زبان کۄملایہِ، پنٕنۍ وُٹھ کۄملایہِ، اے میانہِ رۄب، میٲنِس مٲلِس ماجہِ کر تِتھے پٲٹھۍ رحم، یِتھ پٲٹھۍ یِمو لۄکچارس اندر میانہِ تربیتُک تھوو خیال۔ ترجمہٕ چھُو تُہۍ بوزان علماہن نِش، میٲنِس مٲلِس ماجہِ کر تِتھے پٲٹھۍ رحم، یِتھ پٲٹھۍ تِمو لۄکچارس منٛز مےٚ پٮ۪ٹھ کوٚر رحم۔ مگر اصل ترجمہٕ چھُ یِتھ پٲٹھۍ تِمو لۄکچارس منٛز میٲنۍ روحٲنی تہٕ دیٖنی تربیت کٔر، روحٲنی تہٕ دیٖنی تربیت کٔر، یِتھ پٲٹھۍ تِمو میانہِ تربیتُک تھوو خیال۔ از چھُس بہٕ منٛگان، یِمن ہٲوزِ امیُک بہار کتہِ؟ قبرِ اندر تہِ تہٕ محشرس اندر تہِ۔ امہِ سۭتۍ کیٛاہ میلہِ؟ ییٚتہِ تہِ آسہِ یِہوٚے چانہِ خٲطرٕ شہجار۔ یُس زانن وول اولاد آسہِ، تٔمِس آسہِ پتہ، مےٚ چھُ رۄب ونان۔ رۄب کیٛاہ فرماوان؟ فرماوان، وَاخْفِضْ لَهُمَا جَنَاحَ الذُّلِّ مِنَ الرَّحْمَةِ وَقُلْ رَبِّ ارْحَمْهُمَا كَمَا رَبَّيَانِي۔ إِمَّا يَبْلُغَنَّ عِندَكَ الْكِبَرَ أَحَدُهُمَا أَوْ كِلَاهُمَا فَلَا تَقُلْ لَهُمَا أُفٍّ وَلَا تَنْهَرْهُمَا وَقُلْ لَهُمَا قَوْلًا كَرِيمًا۔ ہتسا ہے زٔبِل پٲرکہِ گوٚبرا، ہے کوٗرِ، ہے ویٖر کہِ مُسلمانہ، کنڈگامہِ کہِ مُسلمانہ، ہے ویجبیار کہِ مُسلمانہ، بادل پٲرۍ کہِ مُسلمانہ، ہے حسن پٲرۍ کہِ مُسلمانہ، کیٛاہ سا کرکھ کٲم؟ إِمَّا يَبْلُغَنَّ عِندَكَ الْكِبَرَ أَحَدُهُمَا، ییٚلہِ یِمو مٲلِس ماجہِ منٛز اکھ یا دۄشوے واتنے مُجرس، جوٲنی منٛز نہٕ کینٛہہ، کتھ منٛز؟ إِمَّا يَبْلُغَنَّ عِندَكَ الْكِبَرَ أَحَدُهُمَا أَوْ كِلَاهُمَا، یا واتہِ اکھ مُجرس یا واتن دۄشوے مُجرس۔ سُہ کتہِ آسہِ قسمت کٲنٛسہِ، ییٚمِس اللہ تعالیٰ مُجرس اندر دی یہِ توفیق، تٔمِس تگہِ مٲلِس ماجہِ ہُنٛد دِل بجا۔ مےٚ چھُنہٕ تگان انُن، ژےٚ چھُنہٕ تگان انُن، مگر سُہ چھُ خۄش قسمت، ییٚمِس مٲلِس ماجہِ ہُنٛد دِل تگہِ بجا انُن، پزے کرِ سۄنہٕ سۭتۍ ذاتِ پاکہِ حضرت اللہ۔ إِنَّ الْحَمْدَ لِلَّهِ نَحْمَدُهُ وَنَسْتَعِينُهُ وَنَسْتَغْفِرُهُ، وَنَعُوذُ بِاللَّهِ مِنْ شُرُورِ أَنْفُسِنَا وَمِنْ سَيِّئَاتِ أَعْمَالِنَا. مَنْ يَهْدِهِ اللَّهُ فَلَا مُضِلَّ لَهُ وَمَنْ يُضْلِلْهُ فَلَا هَادِيَ لَهُ. أَشْهَدُ أَنْ لَا إِلَهَ إِلَّا اللَّهُ وَحْدَهُ لَا شَرِيكَ لَهُ، وَأَشْهَدُ أَنَّ مُحَمَّدًا عَبْدُهُ وَرَسُولُهُ. أَمَّا بَعْدُ، أَلَا فَإِنَّ خَيْرَ الْحَدِيثِ كِتَابُ اللَّهِ، وَخَيْرَ الْهَدْيِ هَدْيُ مُحَمَّدٍ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ، وَشَرَّ الْأُمُورِ مُحْدَثَاتُهَا، وَكُلَّ مُحْدَثَةٍ بِدْعَةٌ، وَكُلَّ بِدْعَةٍ ضَلَالَةٌ، وَكُلَّ ضَلَالَةٍ فِي النَّارِ. يَقُولُ اللَّهُ تَعَالَى وَتَبَارَكَ فِي الْفُرْقَانِ الْحَمِيدِ وَالْقُرْآنِ الْعَظِيمِ. أَعُوذُ بِاللَّهِ مِنَ الشَّيْطَانِ الرَّجِيمِ. بِسْمِ اللَّهِ الرَّحْمَنِ الرَّحِيمِ. يَا أَيُّهَا الَّذِينَ آمَنُوا ادْخُلُوا فِي السِّلْمِ كَافَّةً وَلَا تَتَّبِعُوا خُطُوَاتِ الشَّيْطَانِ إِنَّهُ لَكُمْ عَدُوٌّ مُّبِينٌ. وَقَالَ اللَّهُ تَعَالَى فِي مَقَامٍ آخَرَ: أَفَتُؤْمِنُونَ بِبَعْضِ الْكِتَابِ وَتَكْفُرُونَ بِبَعْضٍ. فما جزاء من يفعل ذلك منكم إلا خزي في الحياة الدنيا ويوم القيامة يردون إلى أشد العذاب. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. سیوٚد وتھ رٹٕنۍ مےٚ کرتم آسان یا الٰہی۔ سیوٚد وتھ رٹٕنۍ مےٚ کرتم آسان یا الٰہی۔ وسواس کۭتۍ تراوان شیطان یا الٰہی۔ وسواس کۭتۍ تراوان شیطان یا الٰہی۔ ژامٕتۍ دِلس اندر چھِم تِم چیٖز یِم چھِ فانی۔ ژامٕتۍ دِلس اندر چھِم تِم چیٖز یِم چھِ فانی۔ گوٚژھ اتہِ مُقیٖم آسُن ایٖمان یا الٰہی۔ گوٚژھ اتہِ مُقیٖم آسُن ایٖمان یا الٰہی۔ بدلٕے کِتاب روزان میٲنِس مُطالعس منٛز۔ بدلٕے کِتاب روزان میٲنِس مُطالعس منٛز۔ کمرس اندر چھُ موجوٗد قرآن یا الٰہی۔ کمرس اندر چھُ موجوٗد قرآن یا الٰہی۔ کرتوٗت یام چشمن تل چھِم یِوان چھُ باسان۔ کرتوٗت یام چشمن تل چھِم یِوان چھُ باسان۔ ؤسۍ پیٚیہِ زٔمیٖنسٕے پٮ۪ٹھ آسمان یا الٰہی۔ ؤسۍ پیٚیہِ زٔمیٖنسٕے پٮ۪ٹھ آسمان یا الٰہی۔ تِژھ چھم نہٕ اکھ تہِ عملا ییٚمہِ سۭتۍ بروزِ محشر۔ تِژھ چھم نہٕ اکھ تہِ عملا ییٚمہِ سۭتۍ بروزِ محشر۔ رژھِ کھنڈِ اشارٕ کرِ ہے میزان یا الٰہی۔ رژھِ کھنڈِ اشارٕ کرِ ہے میزان یا الٰہی۔ ہٲوی اگر نہٕ رحمت سپدان روزِ غضبس۔ ہٲوی اگر نہٕ رحمت سپدان روزِ غضبس۔ پتھ کُن بچی نہٕ تیٚلہِ کانٛہہ انسان یا الٰہی۔ پتھ کُن بچی نہٕ تیٚلہِ کانٛہہ انسان یا الٰہی۔ سیوٚد وتھ رٹٕنۍ مےٚ کرتم آسان یا الٰہی۔ وسواس کۭتۍ تراوان شیطان یا الٰہی۔ واجب الاحترام ناظم ضلع جمعیت اہل الحدیث ضلع اسلام آباد، صدر محترم جمعیت اہل حدیث تحصیل بجبہرہ، دیگر نظماء تحصیل، علماء کرام، خطباء عظام، انتظامیہ و ذمہ داران حلقہ جمعیت جبلی پورہ، سامعین محترم و مکرم، اللہ بزرگ و برتر سٕنٛدٮ۪ن بے شمار تعریفن، تحمیدن، تسبیحن، تہلیلن، تمجیداتن، بزرگی تہٕ برتری سان درود و رحمت، درود و عظمت، درود و برکات سارنٕے انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دویمہِ منزلہِ کِس شروعس اندر اکہِ دینی مجلس ہُنٛد سنز کرُن، یہِ چھُ پدے قابل مبارک، قابل تحسین۔ أسۍ چھِنہٕ صرف مسلمانن پنٕنۍ مسجد ہاونہٕ خٲطرٕ یِمن پروگرامن ہُنٛد انعقاد کران، بلکہِ چھِ أسۍ سٲری ییٚمہِ کتھِ ہٕنٛدۍ معترف کہِ دُنیٲوی گپ شپس اندر تہٕ دُنیٲوی ضروٗریاتن پوٗرٕ کرنہٕ خٲطرٕ یۄس انسان تگدو چھُ کران، اکثر چھِ انسانس غفلت نال ولان اور دل چھُ سخت گژھان۔ یتھ قرآن پاکن ووٚن، فهي كالحجارة أو أشد من قسوة۔ یِم دل چھِ اللہ تعالیٰ سٕنٛدِ یادن نِش دوٗر سپدان پتہٕ کنہِ سپدان، بلکہِ رۄب فرماوان، امہِ کھۄتہٕ تہِ سخت چھُ أمِس انسان سُنٛد دل سپدان، ییٚلہِ نہٕ یہِ ذکر اللہس اندر، دینی مجالسن اندر، کتاب و سنت کٮ۪ن نصوصن سۭتۍ چھُ رشتہٕ تھاوان مضبوط تہٕ مستحکم۔ اور ییٚلہِ انسان غفلتس اندر چھُ پٮ۪وان، پتہٕ چھُ دلس داغ تہِ کھسان۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ دعا کران کثرت سان امے دل کہِ حوالہٕ۔ تِہنٛدِس دلس ونو دل مبارک۔ میون تہٕ چون دل گوٚو دل، تتھ دلس ونو دل مبارک۔ ییٚمہِ دلِ مبارکہٕ صاف آسنٕچ سند دِژ پانہٕ، پاک آسنٕچ سند دِژ پانہٕ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اکھ اثر چھُ گوٚبرۍ میٲنۍ تھاوان یاد، یعنی صحابی سُنٛد قول چھُ، صحابی چھُنہٕ عام بلکہِ چھُ خاص صحابن منٛز رضوان اللہ تعالی علیہم اجمعین و رضی اللہ تعالی عنہ، ییٚمِس ناو چھُ عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالی عنہ۔ ییٚلہِ گوٚبرۍ مطالعہ کرن، 1 لچھ پٮ۪ٹھ چھُ قریباً صحابہ صٲبن ہُنٛد تعداد یِوان وننہٕ۔ کوٗتاہ؟ کتھ کٔرۍزیو گوٚبرۍ میٲنۍ، کوٗتاہ؟ مگر کتابن اندر چھِ صرف 12,000 پٮ۪ٹھ 13,000 صحابہ یِوان اسہِ نظرِ، یِہنٛز سیرت أسۍ ہٮ۪کو پٔرِتھ۔ علماء چھِ کران بیان، 1 لچھ ابو چھُ صحابن ہُنٛد تعداد رضوان اللہ تعالی علیہم اجمعین، مگر کتابن منٛز چھِ اسہِ نظرِ یِوان، یِہنٛز لایف ہسٹری أسۍ سٹڈی ہٮ۪کو کٔرِتھ، اونلی 12 اور 13,000، صرف 12,000 پٮ۪ٹھ 13,000۔ یِمن 13,000 منٛز چھِ قریباً کتب ستہ یا سیرت چہِ یِم کتاب چھِ، تِمن منٛز چھُ اظہر من الشمس پٲٹھۍ تابناک أکۍ سُنٛد ناو، تٔمِس چھِ ونان عبداللہ ابن مسعود۔ سٲری پٔرِو رضی اللہ تعالی عنہ۔ اور ییٚلہِ تُہۍ میٲنۍ گوٚبرۍ پٔرِو، مسجد چھِ امے خٲطرٕ بناونہٕ یِوان، حلقہٕ ٲسۍتن، تحصیل ٲسۍتن، صبٲحی درسگاہ ٲسۍتن، مسٲیی درسگاہ ٲسۍتن، یکروز اجتماع ٲسۍتن، پارٹ ٹایم اجتماع ٲسۍتن، ییٚتہِ چھَنہٕ نہ مخالفت کٲنٛسہِ، نہ تذلیل کٲنٛسہِ، نہ تحقیٖر کٲنٛسہِ، نہ چھِ أسۍ یژھان ڈامِننس، نہ چھِ أسۍ یژھان پنٕنۍ ایگزسٹنس، نہ چھِ أسۍ کانٛہہ مرعوب کرنہٕ خٲطرٕ یِوان۔ أسۍ سٲری چھِ نمتہٕ ماز، أسۍ سٲری چھِ بٲے۔ خاص کر ییٚلہِ أسۍ زٔبِل پوٗرِس کُن چھِ نظر ترٛاوان، اللہ تعالیٰ ہن چھُ تۄہہِ دینی مزاج کوٚرمُت عطا، تہٕ اتھ کٔرنیو برکت پروردگار۔ اللہ تعالیٰ کٔرِن تِمن سارنٕے ہٕنٛز خدمت قبول، یِمو ابتدا پٮ۪ٹھ یتھ بستی منٛز دینی خدمت چھِ انجام، تِمن سارنٕے ہٕنٛز خدمت کٔرِن پننہِ دربارٕ قبول۔ ذاتِ پاکہِ حضرت اللہ یتھ مکتبہ فکرس سۭتۍ چھِ تہٕ تتھ مکتبہ فکرس سۭتۍ سارنٕے ہٕنٛدۍ خدمات کٔرِن پننہِ دربارٕ قبول رب کائنات۔ کیازِ تیٚلے چھِ شوٗب ییٚلہِ أسۍ قرآن چھِ پران۔ بہٕ ما گژھٕ اورٕ یورٕ، مےٚ پٲوزیو یاد، اگر میٲنۍ کتھ کُنہِ جایہِ تۄہہِ مےٚ نِش مشرف باسہِ، مےٚ پٲوزیو یاد۔ از چھِ حٲج صٲب حج کران، وُنہِ گوٚو نہٕ حجٕکۍ ایام شروع، مگر قرآنن ووٚن، الحج اشہر معلومات۔ حجٕکۍ رٮ۪تھ چھِ معلوم، یِم چھِ کم از کم آسان ژور۔ کٔژ چھِ آسان؟ گوٚبرۍ میٲنۍ تھاوان یاد، تیٚلہِ اوس پٮ۪وان پیدل پکُن، اوے کوٚر قرآنِ پاکن صیغۂ جمع بیان۔ دوٚپُن، یہِ چھُنہٕ اکوے رٮ۪تھ کینٛہہ، یہِ اوس زٕ رٮ۪تھ برونٛٹھ، زٕ رٮ۪تھ پتھ، زٕ رٮ۪تھ برونٛٹھ، زٕ رٮ۪تھ۔ قریباً ٲسۍ محرم کِس ٲخرس تام، صفر کِس ٲخرس تام، پتہٕ حٲج صٲب ہٮ۪کان پننٮ۪ن گرن تام وٲتِتھ۔ کوٚتامَتھ؟ پننٮ۪ن گرن تام۔ شوال پٮ۪ٹھٕے ٲس شروٗعات گژھان، اَڑٮ۪ن ٲسۍ زٕ رٮ۪تھ لگان، اَڑٮ۪ن ٲسۍ ترٛےٚ رٮ۪تھ لگان۔ رمضان بعد یُس رٮ۪تھ چھُ گژھان شروٗع، تتھ کیٛاہ چھِ ونان؟ شوال۔ شوال پتہٕ کیٛاہ گوٚو؟ ذوالقعدہ۔ ذوالقعدہ پتہٕ کیٛاہ گوٚو؟ ذوالحجہ۔ امہِ پتہٕ کیٛاہ گوٚو؟ محرم۔ تمہِ پتہٕ کیٛاہ گوٚو؟ صفر۔ قریباً ٲسۍ زٕ رٮ۪تھ برونٛہہ، زٕ رٮ۪تھ پتہٕ۔ توے کوٚر قرآنِ پاکن بیان، حجٕکۍ رٮ۪تھ چھِ معلوٗم، یعنی حجٕکۍ دۄہ نہٕ کینٛہہ۔ حجس کٔژ دۄہ چھِ آسان؟ 8 ذوالحجہ پٮ۪ٹھ 13 ذوالحجہ تام۔ 8 ذوالحجہ چھُ پٮ۪وان حٲج صٲبس گنٛڈُن احرام۔ اللہ تعالیٰ واتنٲیِن یتھ سٲرسٕے جماعتس۔ پتہٕ چھُس پٮ۪وان گژھُن مِنا۔ کوٚت چھُس پٮ۪وان گژھُن؟ اتہِ چھُ پرُن یہِ ظہر، عصر، مغرب، عشاء، فجر۔ پتہٕ چھُ نیران صُبحن فجر پٔرِتھ مِنا منٛز، واتان چھُ کوٚت؟ عرفات، 9 ذوالحجہ، ظہر برونٛٹھ برونٛٹھ۔ اتہِ چھُ پران ظہر تہٕ عصر یکجا، أکسٕے بانگہِ پٮ۪ٹھ زٕ تکبیرات، بیٚیہِ پران جمعِ تقدیٖم، یعنی پیشننٕے پران دِگر، پیشننٕے پران، بیٚیہِ پران قصر۔ کیٛاہ پران؟ امہِ پتہٕ چھُ شام واتان أمِس أتھی، کتہِ؟ میدانِ عرفاتس اندر۔ دیٖن چھُ گوٚبُر میون ہیٚچھُن، یی چھُ غرض اجتماعتن ہُنٛد، ییٚتہِ یی نہٕ کٲنٛسہِ مخالفت کرنہٕ، مگر ہیٚچھُن چھُ۔ پتہٕ چھِ أمِس امہِ دۄہ ضروٗری کرٕنۍ شام نماز قضا۔ کیٛاہ چھَس کرٕنۍ؟ اگر أمۍ وقتس پٮ۪ٹھ پٔر امہِ دۄہ نماز، گوٚبرۍ میٲنۍ تھٲیزیو یاد، یِم لۄکٕٹۍ چھِ۔ زِٹھیو آسہِ بڑٮ۪ن بڑٮ۪ن عٲلمن نِش بوٗزمُت، مگر تُہۍ تھٲیزیو یاد، یہِ چھو تۄہہِ پنٕنۍ وراثت۔ اگر أمۍ امہِ دۄہ پٔر وقتس پٮ۪ٹھ نماز، أمۍ کٔر مخالفت۔ کیٛاہ کٔرٕن؟ تۄہہِ کیٛاہ آو سمجھ امہِ منٛز؟ وٕچھ قرآن، إن الصلاة كانت على المؤمنين كتابا موقوتا۔ پرٛٮ۪تھ کُنہِ میقات الصلاتس چھُ لیکھِتھ آسان، إن الصلاة كانت على المؤمنين كتابا موقوتا۔ بے شک چھِ نماز مومنن پٮ۪ٹھ فرض وقتِ مقررس اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر زٲنِتھ مٲنِتھ پٔر کٲنٛسہِ وقت ڈٔلِتھ نماز، أمِس کیٛاہ ونان قرآن؟ فويل للمصلين الذين هم عن صلاتهم ساهون۔ پس ٲسِن وول تِمن نمازن، یِم پننیو نمازو نِش بے خبر، یا رسول اللہ صلی اللہ علیہ وسلم۔ بیاکھ عبداللہ بن عباس، سٲری پٔرِو رضی اللہ تعالیٰ عنہما۔ أمِس اوس مول تہِ صحابی، پانہٕ تہِ صحابی۔ اوے چھُ پرُن، ییٚلہِ پرو عبداللہ بن عباس، اسہِ کیٛاہ پرُن؟ رضی اللہ عنہما، صیغۂ تثنیہ، عربی لینگویج اندر سنگولر الگ، دۄن خٲطرٕ الگ، ترٛٮ۪ن پٮ۪ٹھ گژھان جمع شروع۔ انگلش لینگویج اندر گوٚو اکھ سنگولر، دۄیہِ پٮ۪ٹھ کیٛاہ گوٚو؟ پلورل۔ عربی زبٲنۍ منٛز کیٛاہ گوٚو؟ واحد، تثنیہ، جمع۔ گوٚبرۍ میٲنۍ تھاوان یہِ یاد۔ چھِنا تُہۍ سٲری چھِو گوٚبرۍ زانن وٲلۍ۔ مےٚ وَن اَوَے یِم الفاظ، کیٛازِ تُہۍ چھِو درسگاہس منٛز پران، یہِ گژھِ تۄہہِ ریمایِنڈ۔ ییٚلہِ أسۍ یِہُنٛد ناو چھِ ہٮ۪وان، عبداللہ ابن عباس رضی اللہ عنہما، پانہٕ تہِ صحابی، مول تہِ صحابی، دۄشوٕنی چھُکھ رٲضۍ ذاتِ پاکہِ حضرتِ اللہ۔ 1 لچھ کھۄتہٕ زیادٕ صحابہ کبار، سٲری پٔرِو رضوان اللہ تعالیٰ علیہم اجمعین۔ بہٕ چھُس وازس منٛز بار بار یِم الفاظ امہِ موٗجوٗب ونان، مےٚ چھُ انتہٲیی زیادٕ گِراک گُزران اگر نہٕ أسۍ پرو رضی اللہ عنہم۔ یہِ چھِ سٲنۍ وراثت، وارٕ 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 چھِ أسۍ پننہِ وراثت نِش دوٗران۔ اوے چھُس بہٕ دپان زورٕ گژھِ پرُن، امہِ سۭتۍ چھُ قوم روزان بیدار، قوم روزان بیدار۔ 1 لچھ کھۄتہٕ زیادٕ صحابہ، یِمن 1 لچھ صحابن منٛز چھِ ٲسمٕتۍ قریباً 500 صحابن ناو عبداللہ۔ کیٛاہ چھُکھ اوسمُت ناو؟ 500 کھۄتہٕ زیادٕ صحابہ کبار چھِ ٲسمٕتۍ تِم یِمن ناو اوس عبداللہ۔ سٲری پٔرِو رضی اللہ عنہم اجمعین۔ آز چھِ ونان مولوی صٲبس ناو دِ حظ، مگر سُہ گژھِ نہٕ کٲنٛسے آسُن۔ مولوی صٲبس چھِ ہٮ۪وان 10، 15 ناو، پتہٕ چھِ ترٛاوان ہوم منسٹری منٛز، یۄس تۄہہِ سینکشن میلہِ۔ تٔمۍ سٕے چھِ کران۔ تہٕ بعض اوقاتن اندر چھُنہٕ مولوی سُنٛد تہِ انتخاب صحیح روزان، پتہٕ چھِ پانے کران۔ از ٲسۍ مےٚ دۄیہِ ترٛےٚ، ترٛٮ۪ن ناو کرٕنۍ دۄہس منٛز۔ اڑٮ۪ن چھِ پٮ۪وان بدلاوٕنۍ تہِ ناو، کیازِ تِمو چھُ ناو آسان کوٚرمُت، یا چھُ تِمو فیس بُکس پٮ۪ٹھ آسان پوٚرمُت، یا چھُ آسان تِمو واٹس ایپس پٮ۪ٹھ بوٗزمُت، یا چھُ آسان بیٚیہِ کُنہِ چیٖزس پٮ۪ٹھ تِمو یہِ حٲصِل کوٚرمُت، سُہ چھُ آسان غیر شرعی ناو۔ لہذا بہتر تہٕ افضل گوٚو اگر بچس کرو عبداللہ، عبدالرحمان، عبدالوارث، عبدالقدوس، عبدالواحد۔ یہِ چھُ بندگی سۭتۍ یُس ناو آسہِ، سُہ چھُ ساروی کھۄتہٕ پسند در دربارِ حضرت اللہ۔ یہِ عبداللہ ابن عباس چھُ ونان رضی اللہ عنہما، فرماوان، یُس یہِ فویل للمصلین چھُ، یہِ چھُ تِمن نمازین ہٕنٛدِ خٲطرٕ یِم زٲنِتھ مٲنِتھ وقت ڈٔلِتھ پرن۔ کیٛاہ پرن؟ وقت ڈٔلِتھ پرن۔ نماز کر چھِ صحیح؟ پننِس وقتس پٮ۪ٹھ، پیشن، پیشنٕکۍ وقتہٕ، دِگر، شام۔ اتھ ووٚن شیخ نور الدینن تہِ، سٲری پٔرِو رحمت اللہ۔ مےٚ گژھِ نہٕ پیوٚن یورٕ وننُے، تُہۍ ٲسۍزیو پانے پران۔ دوٚپُن، وقتٕچ نماز چھے تختس رندو۔ یِتھ پٲٹھۍ یتھ چھِ صفٲیی چھِنہ، پینلنگ چھِنہ، یہِ کۭژاہ خوٗبصوٗرت۔ ییٚلہِ لٔکرِ چھِ رنٛدٕ دِوان، سۄ چھےٚ صاف گژھان؟ چھےٚ نہ گژھان صاف؟ تتھ چھُ مل آسان۔ یِتھے پٲٹھۍ چھُ چون تہٕ میون جسم گژھان گۄناہو نِش صاف۔ کمہِ سۭتۍ؟ وۄنۍ ووٚن کٲشِر پٲٹھۍ۔ دوٚپُن، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ بے وقت نماز چھے مذاق تہٕ خندو، بے وقت نماز چھے شرمندگی۔ بٔڑِتھ شوٗب کیٛاہ عبادتس، وۄنۍ پیوم ژیتس گرٛیٚکہِ وِزِ نوٗن۔ ووٚنُن نا کٲشِر؟ بٔڑِتھ شوٗب کیٛاہ عبادتس، وۄنۍ پیوم ژیتس گرٛیٚکہِ وِزِ نوٗن۔ مبارک چھُ یتھ بستی یِم گُلالہٕ، یِم حسیٖن چہرٕ یِمو یِم تیار کٔرمٕتۍ، تِمن تہِ مبارک سانہِ طرفہٕ، تِمن مالٮ۪ن تہِ مبارک سانہِ طرفہٕ، یِمن درسگاہس اندر پنٕنۍ گوٚبرۍ گژھن تیار، پننہِ کورِ گژھن تیار، یتھ سٲرسٕے بستی ہٲیِن دیٖنُک تہٕ ایٖمانُک بہار، سانٮ۪ن گرن ہٲیِن دیٖنُک تہٕ ایٖمانُک بہار۔ آفیسر ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ 10,000 رٮ۪تۍ دِتھ، مُلٲزِم ہیٚکہِ 20,000 رٮ۪تۍ دِتھ، مگر یُس یہِ دیٖندار نیٚچوٗ آسہِ، یہِ کیٛاہ دی؟ نہ صرف ییٚتے یوت، بلکہِ ییٚتہِ نیرنہٕ پتہٕ تہِ لگی دیٖندار اولادٕے بکار۔ کُنہِ جایہِ آو نہٕ وننہٕ رۄپیہِ وول اولاد لگہِ بکار۔ زٔبِل پٲرِک غیوٗر مُسلمان تھٲیِن یاد۔ تتہِ چھُ ہٲیِتھ، أو ولد صالح يدعو له۔ اے میانہِ اُمت، یا ون یا مرنہٕ پتہٕ کُس اولاد لگی بکار؟ شکل صورت کیٛاہ آسٮ۪س، مال و دولت کیٛاہ آسٮ۪س، مکان بنگلہٕ کیٛاہ آسٮ۪س، انکم کیٛاہ آسٮ۪س، بینک بیلنس کیٛاہ آسٮ۪س، یی نہٕ بکار۔ أو ولد صالح۔ اگر صالح اولاد آسٮ۪کھ پتھ کُن، سُہ کیٛاہ کرِ کٲم؟ يدعو له۔ سُہ ییٚلہِ اجتماع سی جامع اہل حدیث جبل پورہ، سُہ ییٚلہِ اجتماع سی جامع اہل حدیث بجبیارہ، سُہ ییٚلہِ ضلعس اندر کُنہِ تہِ جایہِ یِیہِ، صُبحن ٲسِن، شام ٲسِن، دۄہل ٲسِن، راتل ٲسِن، فجر ٲسِن، ظہر ٲسِن، عصر ٲسِن، أمِس پیٚیہِ یاد، رب ارحمهما كما ربياني صغيرا۔ ییٚلہِ یہِ پنٕنۍ زبان کۄملایہِ، پنٕنۍ وُٹھ کۄملایہِ، میانہِ رب، میٲنِس مٲلِس ماجہِ کر تِتھے پٲٹھۍ رحم، یِتھ پٲٹھۍ یِمو لۄکچارس اندر میانہِ تربیتُک تھوو خیال۔ ترجمہٕ چھُو تُہۍ بوزان علماہن نِش، میٲنِس مٲلِس ماجہِ کر تِتھے پٲٹھۍ رحم، یِتھ پٲٹھۍ تِمو لۄکچارس منٛز مےٚ پٮ۪ٹھ کوٚر رحم۔ مگر اصل ترجمہٕ چھُ یِتھ پٲٹھۍ تِمو لۄکچارس منٛز میٲنۍ روحٲنی تہٕ دیٖنی تربیت کٔر۔ روحٲنی تہٕ دیٖنی۔ تربیت کٔر، یِتھ پٲٹھۍ تِمو میانہِ تربیتُک تھوٚو خیال، از چھُس بہٕ منگان یِمن ہٲوزِ امیُک بہار کتہِ؟ قبرِ اندر تہِ تہٕ محشرس اندر تہِ۔ امہِ سۭتۍ کیٛاہ میلہِ؟ ییٚتہِ تہِ آسہِ یِہوٚے چانہِ خٲطرٕ شہجار، یُس زانن وول اولاد آسہِ، تٔمِس آسہِ پتہ، مےٚ چھُ رۄب ونان۔ رۄب کیٛاہ فرماوان؟ فرماوان، "واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما۔" ہتسا ہے زبیل پٲرۍ کہِ گوٚبرا، ہے کوٗرِ، ہے ویٖر کہِ مُسلمانہ، کرٛنٛڈگامہِ کہِ مُسلمانہ، ہے ویجبیارِ کہِ مُسلمانہ، پادل پٲرۍ کہِ مُسلمانہ، ہے حسن پٲرۍ کہِ مُسلمانہ، کیٛاہ سا کرکھ کٲم؟ إما يبلغن عندك الكبر أحدهما، ییٚلہِ یِمو مٲلِس ماجہِ منٛز اکھ یا دۄشوے واتنے بُجرس، جوٲنی منٛز نہٕ کینٛہہ، کتھ منٛز؟ إما يبلغن عندك الكبر أحدهما أو كلاهما، یا واتہِ اکھ بُجرس یا واتن دۄشوے بُجرس۔ سُہ کتہِ آسہِ قسمت کٲنٛسہِ، ییٚمِس اللہ تعالیٰ بُجرس اندر دی یہِ توفیق، تٔمِس تگہِ مٲلِس ماجہِ ہُنٛد دِل بجا۔ مےٚ چھُنہٕ تگان انُن، ژےٚ چھُنہٕ تگان انُن، مگر سُہ چھُ خۄش قسمت، ییٚمِس مٲلِس ماجہِ ہُنٛد دِل تگہِ بجا انُن، پزے کرٮ۪س سۄنہٕ سٲے ذاتِ پاکہِ حضرت اللہ، سۄنہٕ سٲے کرٮ۪س پزے پروردگار۔ کیازِ؟ ترٛٮ۪ن شخصن ہُنٛد دعا چھُنہٕ نامنظوٗر کران پروردگار۔ تِمن منٛز چھُ ترٛٮ۪ن منٛز اکھ مٲلِس ماجہِ ہُنٛد دعا۔ کٔمۍ سٕنٛدِس حقس منٛز؟ اولاد سٕنٛدِس حقس منٛز۔ مشتاق احمد ویری کرِ دعا، أمِس چھِ تالہِ پٮ۪ٹھ کھۄرن تام گۄناہ، مگر اگر گۄناہ گار مول موج تہِ کرِ پننِس اولاد سٕنٛدِ خٲطرٕ دعا، اتھ چھُنہٕ کُنہِ جایہِ بیرر، اتھ چھُنہٕ کُنہِ جایہِ سپیڈ بریکر، اتھ چھُنہٕ کُنہِ جایہِ پردٕ، یہِ چھُ ڈائریکٹلی قبول کران ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، اتہِ چھُ وننہٕ آمُت، ییٚلہِ ژےٚ پتھ کُن آسہِ ترٛوومُت اولادِ صالح، تٔمِس آسہِ معلوم، کیٛاہ آسٮ۪س معلوم؟ مول کیٛاہ گوٚو، موج کیٛاہ گوٚو، موجی یوت نہٕ کینٛہہ۔ وۄنۍ اوس بلال صٲب ونان، اللہ تعالیٰ کٔرنس عمرِ برکت، أمِس چھِ اکھ خصوٗصیت، یوٚتتھس یہِ بُلاوہُن یہِ چھُ یِوان، اللہ تعالیٰ کٔرِن أمۍ سٕنٛز خدمات تہِ پننہِ دربارٕ قبوٗل، یِمن گوٚبرن سان، تۄہہِ سان۔ یہِ اوس ماجہِ ہُنٛد ونان، مگر مٲلۍ سُنٛد چھُ کمٕے پہن وننہٕ یِوان۔ أمِس چھُ گوٚبرس وننہٕ آمُت، مول چھُے جنتہٕ کیو دروازو منٛز مٔنٛزِم دروازٕ۔ کیٛاہ چھُے؟ گوٚبرۍ میٲنۍ تھاوان یاد، أزکِس اصطلاحس اندر گوٚو مین ڈور۔ کیٛاہ گوٚو؟ Main door. کُس دروازٕ چھُ مین ڈور؟ مول۔ اولادس وننہٕ، خۄشی یَلہٕ تھاو، خۄشی بنٛد تھاو، خۄشی یَلہٕ تھاو۔ ییٚمِس جنتُک مین ڈورٕے بنٛد گژھِ، تٔمِس گژھِ نا باقٕے دروازٕ یَلہٕ؟ گژھِ نا سا؟ ییٚمِس گیٹٕے بنٛد گژھِ، پتہٕ کتہِ ہیٚکہِ سُہ اندر أژِتھ؟ مین ڈور یُس کتھ جنتس چھُ، نیٚچوِس چھُ وننہٕ آمُت، جنتُک مین ڈور چھُے مول۔ خۄشی یَلہٕ تھاو، خۄشی بنٛد تھاو۔ اللہ اکبر، اللہ اکبر۔ مگر یہِ کر ترِ فکرِ؟ یہِ ترِ فکرِ یہِ کہِ ییٚلہِ ژٕ پنُن اولاد ایڈمٹ کرِہن، ہُہ ایڈمٹ نہ حض کینٛہہ، تمہِ نِش بچٲیِن یِم ہسپتالس منٛز ایڈمٹ، تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ ییٚلہِ ژٕ دٲخلہٕ نِکھ پننِس بچس درسگاہس اندر، پتہٕ ترِ تٔمِس فکرِ والدین۔ یِہوٚے عبداللہ ابن عباس، سٲری پٔرِو رضی اللہ عنہما، فرماوان، ترٛٮ۪ن چیٖزن سۭتۍ چھُ ضروٗر ترٛٮ۪ن چیٖزن ہُنٛد تذکر کران پروردگار۔ ییٚتھس تہِ رۄبن ووٚن اقیموا الصلاۃ، تتھس ووٚن رۄبن وآتوا۔ اگر نمازٕے یوت اوس، زکوٰۃ اوس، نماز چھا قبوٗل؟ نماز چھا قبوٗل؟ نہ۔ مےٚ کیٛاہ پوٚر آیہِ؟ ادخلوا فی السلم کافۃ۔ مسلمانو، پوٗرٕ پوٗرٕ گٔژھِو اسلامس اندر دٲخل۔ نماز تہِ، زکوٰۃ تہِ، روزٕ تہِ، حج تہِ، توحید تہِ، کٕہٕنۍ تہِ چیٖز نہٕ پننہِ زندگی منٛز ادھورا ترٛاوُن۔ اگر ترٛوو، تیٚلہِ چھُ رۄب فرماوان، کیٛاہ ونان؟ افتؤمنون ببعض الكتاب وتكفرون ببعض فما جزاء من يفعل ذلك منكم إلا خزي في الحياة الدنيا۔ بنی اسرائیل کی تباہی بربادی تہٕ رسوٲیی ہُنٛد سبب چھُے۔ یژھان تِمن نفسس خۄش گٔے، سۄ ہن کٔرٕکھ دیٖنٕچ اپلاے۔ یژھان تِمن نفسس خۄش گٔے نہٕ کینٛہہ، سۄ ہن اپناوکھ نہٕ۔ مگر ژےٚ تہٕ مےٚ چھُ قرآن ونان، ژٕ بٔنۍ زِ نہٕ بنی اسرائیلن ہٕنٛدۍ پٲٹھۍ کینٛہہ۔ ژےٚ یژھان تہِ برونٛہہ کُن واتی عمل کٔرۍ زِ۔ ژےٚ ووتُے برونٛہہ کُن، ریش چھُ زیٹھراوُن، ریش زیٹھراوُن۔ زیٹھراوو نا؟ ہے، لڑاے بغٲر حض۔ ژےٚ ووتُے برونٛہہ کُن، نسا گۄڈے ہیوٚر چھُ یزار تھاوُن، گۄڈے ہیوٚر تھاوو یزار مرد۔ یہِ وٕچھو نہٕ، یہِ ووٚنا اہل حدیث مولوین، حنفی مولوین، یُس ونہِ رُت خود ما صفا، یُس تہِ رُت ونن وول آسہِ۔ یتھ جماعتس چھُنہٕ قطعاً تہِ یہِ اپروچ کہِ تُہۍ مٲنِو سونُے یوت۔ ممکن چھُ ییٚمہِ جماعت کِس مولویس تہِ ہیٚکہِ کُنہِ ساتہٕ سِلہِ پتھ ٹنٛگ گٔژھِتھ، خٲمی گٔژھِتھ، کمزوری ٲسِتھ، مگر اسہِ چھُ وننہٕ آمُت، تُہۍ ٲسۍزیو وتعاونوا علی البر والتقوی، یہِ چھُ جمعیتُک آیین تہِ، وتعاونوا علی البر والتقوی۔ تُہۍ ٲسۍزیو سادن نیکین ہٕنٛزن کامٮ۪ن منٛز، تقوہٕچن کامٮ۪ن اندر۔ تُہۍ گٔژھِو نہٕ عصبیتٕکۍ شکار گژھٕنۍ۔ عصبیت گٔے جماعت پرستی۔ یہِ میون مولوی ونہِ تی چھُ پوٚز، یہِ میٲنۍ جماعت ونہِ تی چھُ پوٚز۔ پوٚز چھُ قال اللہ، پوٚز چھُ قال رسول اللہ صلی اللہ علیہ وسلم، پوٚز چھُ قرآن مجید، پوٚز چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ تہٕ مےٚ چھُ مرد ٲسِتھ وننہٕ آمُت، نسا یزار تھٲوزِ گۄڈٕ ہیوٚر۔ یہِ حنفی مولوی ؤنۍتن، اہل حدیث مولوی ؤنۍتن، حنفی مولوی ؤنۍتن، اہل حدیث مولوی ؤنۍتن، یُس تہِ پوٚد ونہِ، أسۍ گژھو پدرٕکۍ آسٕنۍ فالوور، أسۍ گژھو آسٕنۍ پدرٕکۍ دِلداد، أسۍ گژھو پدر عملاون وٲلۍ تہٕ اپلاون وٲلۍ آسٕنۍ۔ اسہِ گژھِ نہٕ عصبیت نال ولٕنۍ کینٛہہ۔ نسا ییٚلہِ میٲنۍ جماعت دی اجازت تہِ تیٚلہِ نہ۔ اتھ کوٚر منع ربن، اتھ کوٚر منع محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ مگر عزیزو، شفیقو، گوٚبرو، کیٛاہ ووٚن عبداللہ ابن عباسن؟ ییٚتھس تہِ ربن ووٚن، دوٚپُن، اقیموا الصلاۃ، سۭتۍ کیٛاہ ووٚنُن؟ وآتوا الزکاۃ۔ اگر نمازٕے یوت اوس، علماء لیکھن، یتھ آسہِ توٚرمُت نشان، کتھ؟ کمہِ سۭتۍ؟ نمازِ سۭتۍ۔ واریاہن چھُنہ ڈیکس نشان، مگر اگر نہٕ زکوٰۃ اوس، ادخلوا فی السلم کافۃ، پوٗرٕ پوٗرٕ گٔژھِو اسلامس اندر۔ آثارِ قیامت گٔے نمودار، وُنہِ تہِ دِمو نہٕ أسۍ زکوٰۃ برابر کینٛہہ۔ شوٗب کیٛاہ؟ شوٗب چھا نمازن؟ فرموکھ، اگر ڈیکس آسہِ توٚرمُت نشان نماز پٔرۍ پٔرۍ، زکوٰۃ آسہِ نہٕ ادا کوٚرمُت کینٛہہ، کینٛہہ دِیَس نہٕ نماز فٲیدٕ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ یِمن اوس قرآنس پٮ۪ٹھ گہرٕ نظر عبداللہ ابن عباس رضی اللہ عنہما۔ کیٛاہ فرماوُن؟ ترٛٮ۪ن چیٖزن سۭتۍ ضروٗر، ترٛٮ۪ن چیٖزن ہُنٛد تذکر۔ اقیموا الصلاۃ وآتوا الزکاۃ، نماز کٔرِو قٲیِم، بیٚیہِ دِیِو زکوٰۃ۔ بیٚیہِ ییٚتھس تہِ ربن ووٚن، اطیعوا اللہ، میٲنۍ کٔرِو اطاعت، تتھس ووٚنُن، وأطیعوا الرسول۔ اکھ کٔرِو اللہ تعالیٰ سٕنٛز اطاعت، بیٚیہِ کٔرِو کس سٕنٛز اطاعت؟ رسول صلی اللہ علیہ وسلم سٕنٛز اطاعت۔ ییٚتھس تہِ ربن ووٚن، واعبدوا اللہ ولا تشرکوا بہ شیئا، صرف کٔرِو میٲنۍ عبادت اور عبادتس اندر مہ کٔرِو مےٚ شرکت۔ تتھس ووٚن سۭتۍ ربن، وبالوالدین احسانا۔ اگر توحید آسہِ برابر آسمانس سۭتۍ چھٔیِتھ، مٲلِس ماجہِ ہٕنٛز آسہِ نافرمانی، یہِ توحید چھُنہٕ رب سٕنٛدِ دربار قابلِ قبول۔ رفع الیدین ٲسۍتن، آمین بالجہر ٲسۍتن، کلس پٮ۪ٹھ ٹوپۍ ٲسۍتن، زیٖٹھ ریش ٲسۍتن، گۄڈٕ ہیوٚر یزار ٲسۍتن، اگر مٲلِس ماجہِ ہٕنٛز ٲس نافرمانی، عبداللہ ابن عباس کیٛاہ فرماوان؟ ییٚتھس تہِ ربن ووٚن، میٲنۍ کٔرِو عبادت، شرک مہٕ کٔرِو کینٛہہ۔ تتھس کیٛاہ ووٚنُن؟ وبالوالدین احسانا۔ اوے چھُ حدیثس اندر، رضا اللہ فی رضا الوالدین وسخط اللہ فی سخط الوالدین۔ رب سٕنٛز رضامندی چھو مٲلِس ماجہِ ہٕنٛزِ رضامندی منٛز، رب سٕنٛز ناراضگی چھو مٲلِس ماجہِ ہٕنٛدِ ناراضگی منٛز۔ امیُک مطلب گوٚو، مول موج رٲضۍ، پروردگار رٲضۍ، مول موج ناراض، رب تہِ ناراض۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، بہٕ اوسُس ونان کہِ حٲج صٲب چھِ حج کران، تِمن کیٛاہ چھِ؟ عرفاتس اندر چھُ غروب آفتاب وِزِ مٲنِتھ زٲنِتھ تِمن نماز کرٕنۍ قضا۔ کیٛاہ چھےٚ کرٕنۍ؟ اگر تِمو عرفاتس منٛز پٔر پننِس وقتس پٮ۪ٹھ شام، تِمو کٔر مخالفت۔ میٲنۍ نہ حض، ہتہٕ حض میٲنۍ کٔرتن دۄہس راتس، مےٚ کیٛاہ؟ بہٕ چھُس کمزور تہٕ نوتوان۔ یِمو کٔر مخالفت دیٖنس، یِمو کٔر مخالفت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر یہِ کتھ سمجھ یی، واریاہن مسلن چھُ یہِ جواب۔ امیُک مطلب گوٚو، قرآنس پٮ۪ٹھ عمل کرنہٕ خٲطرٕ چھُ ضروٗری شارح مانُن۔ قرآنس پٮ۪ٹھ عمل کرنہٕ خٲطرٕ چھُ ضروٗری پتہٕ پتہٕ پکُن کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر، اللہ اکبر۔ فرمووُکھ، امہِ گرُک حج چھُ تۄہہِ پٮ۪ٹھ فرض۔ اگر نہٕ کٲنٛسہِ کوٚر طاقت ٲسِتھ، کیٛاہ ٲسۍ فرماوان سلف؟ ہِشی کتھا، یہوٗدۍ مٔرتن یا نصارا مٔرتن حج حض۔ یہوٗدۍ مٔرتن یا، یہِ کُس اوس ونان؟ حضرت علی، سٲری پٔرِو، رضی اللہ تعالیٰ۔ فاروق اعظم اوس دپان، بہٕ سوزکھ کارن، زبیل پور، حسن پور، بیٚیہِ کوٚت سوزکھ؟ عدل پور، ویجبیور، اسلام آباد، مکہ، مدینہ، عرب، عجم، سوزکھ بہٕ پنٕنۍ کارن، بہٕ وٕچھ کُس چھُ ووتمُت حجس، پتہٕ چھُنہٕ حج کران کینٛہہ، تِمن لاگہٕ بہٕ ٹیکس۔ کیٛاہ لاگکھ؟ تُہۍ کیٛازِ نہٕ حج؟ مگر گرٕ کٔمۍ کوٚر تعمیٖر؟ ابراہیم۔ سٲری پٔرِو، علی نبینا علیہ الصلوۃ والسلامن۔ یہِ اوس مےٚ ونُن۔ کیٛاہ؟ وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ رَبَّنَا تَقَبَّلْ مِنَّا إِنَّكَ أَنْتَ السَّمِيعُ۔ ییٚمہِ ساتہٕ تِم دیوار ٲسۍ بُلند کران، دۄشوے مٲلۍ پتھر ٲسۍ کران دارا پار، دپان ٲسۍ، "ربنا تقبل منا انک انت السمیع۔" زٕ کتھ درٛایہِ امہِ منٛز۔ گرٕ تعمیٖر کرُن چھُ پیغمبرن ہُنٛد، رۄب سُنٛد گرٕ، پیغمبرن ہُنٛد کردار۔ امیُک مطلب گوٚو، یِمو مسجد کٔر آباد، تِمو کُہُنٛد کردار کوٚر اُجاگر؟ پیغمبران عظام علیہم الصلوۃ والسلامن ہُنٛد۔ یِم تہِ رۄب سٕنٛدۍ گرٕ۔ گۄڈٕنیُک گرٕ کُس چھُ بناونہٕ آمُت رویہِ زٔمیٖنس پٮ۪ٹھ؟ مسجد حرام۔ کیٛاہ چھُ آمُت بناونہٕ؟ مسجد حرام۔ دوٚیِم گرٕ کُس بناونہٕ آمُت رویہِ زٔمیٖنس پٮ۪ٹھ؟ مسجد اقصیٰ۔ ییٚلہِ عرض آو کرنہٕ، "کم بینہما 40 سنہ"، کوٗتاہ روٗز گیپ مٔنٛزۍ مسجد حرامس تہٕ مسجد اقصاہس؟ ییٚلہِ عرض آو کرنہٕ، فرمووُکھ، دۄن گرن درمیان روٗز گیپ 40 ؤری۔ کٔژ ؤری؟ مگر دۄشوے گرٕ کٔرۍ دۄیو عظیٖم پیغمبرو تعمیٖر۔ مسجد حرام کوٚر تعمیٖر حضرت ابراہیم علی نبینا علیہ الصلوۃ والسلامن۔ اور مسجد اقصیٰ کٔمۍ کوٚر تعمیٖر؟ حضرت سلیمان علی نبینا علیہ الصلوۃ۔ یِہوٚے گرٕ تعمیٖر کران کران اوس نظر تھاوان جِنن، جِن ٲسۍ ماتحت، کُلِس سۭتۍ اوس ڈوٚکھ ترٲیِتھ، آسہٕ اوس ڈٔکھرٲیِتھ۔ أتھۍ گرس نظر دِوان دِوان آو روحِ مبارک قبض کرنہٕ۔ پتہٕ چھُ ترٛیٚیِم گرٕ، سُہ گوٚو مسجد۔ یِمنٕے ترٛٮ۪ن گرن کُن چھَنا اَسہِ زیارتٕچ نیت کرٕنۍ، چھَنا؟ لا تشد الرحال الا الى ثلاثة مساجد۔ تُہۍ نہ سا ہیٚکِو رختِ سفر گٔنٛڈِتھ، مگر ہیٚکِو ترٛٮ۪ن مسجدن ہٕنٛدِ خٲطرٕ۔ کٔژَن مسجدن ہٕنٛدِ خٲطرٕ؟ ترٛٮ۪شوَے مسجد چھِ کٔرمٕژ کمو تعمیٖر؟ پیغمبران عظام علیہم الصلوۃ۔ گۄڈٕنِچ مسجد گٔے مسجد حرام، دوٚیِم مسجد گٔے افضل، ییٚتہِ درجہِ چھِ دوٚیِم، سُہ گوٚو مسجد نبوی۔ ترٛیٚیِم کتھ گوٚو مسجد اقصیٰ۔ ہوٚتہِ گوٚو 1 لچھ نمازن ہُنٛد ثواب، ہوٚتہِ گوٚو 1000 نمازن ہُنٛد ثواب، ہوٚتہِ گوٚو 500 نمازن ہُنٛد ثواب۔ مگر کمو چھِ تعمیٖر کٔرمٕژ؟ پیغمبران عظام علیہم الصلوۃ۔ امیُک مطلب گوٚو، زٔبِل پورِ کیو اگر مسجد کٔر تعمیٖر، آباد کوٚرُکھ، یِمو کوٚر نہٕ مشتاق احمد ویری ہُنٛد کردار، یِمو کوٚر نہٕ محمد اشرف پرے تہٕ مشتاق سلفی صٲبُن کردار اُجاگر کینٛہہ۔ یِمو کُہُنٛد کردار کوٚر اُجاگر؟ انبیاء کرام صلوات اللہ تعالی علیہم اجمعینن ہُنٛد کردار۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، تُہۍ تھٲیزیو مےٚ کُن توجہ۔ عبداللہ ابن مسعود اوسُس بہٕ ونان رضی اللہ تعالی عنہما، بیٚیہِ اوسُس ونان عبداللہ ابن عباس رضی اللہ عنہما۔ ژےٚ تہٕ مےٚ کیٛاہ چھُ وننہٕ یِوان؟ ژےٚ تہٕ مےٚ چھُ وننہٕ یِوان کہِ یہِ دِل یُس زن چھُ، اگر نہٕ تُہۍ مسجد منٛز یِیِو، اگر نہٕ تُہۍ دینی پروگرامس منٛز یِیِو، اگر نہٕ تُہۍ درسگاہ سوٗدہُک بچہِ، اگر نہٕ تُہۍ پانہٕ دینی مجلس اندر یِیِو، دِل ہسا گژھِوٕ سخت۔ کیُتھ سخت گژھِوٕ؟ یہِ گژھِوٕ کٔنۍ، کنہِ کھۄتہٕ تہِ۔ سخت گژھِوٕ۔ اور سخت گژھنس سۭتۍ سۭتۍ کیٛاہ گژھِوٕ؟ دل گژھِ، اللہ تعالیٰ بچٲیِن، گرد آلود، زنگ آلود۔ زٕ لفظ، گرد آلود تہِ تہٕ زنگ آلود تہِ۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ دعا کران پننہِ دلہِ مبارکہٕ خٲطرٕ تہٕ امتس دِژٕکھ تعلیٖم۔ کیٛاہ ٲسۍ دعا کران؟ یہِ مےٚ شروعس اندر ووٚن، اللهم يا مقلب القلوب، اے دل پھرن والے پروردگار۔ یہِ چھا روزان ہیوٗ یہِ دل؟ اتھ چھِ وننٕے اوے قلب، قاف لام تہٕ اتھ چھِ قلب ونان۔ قلب کیٛازِ چھِ اتھ ونان؟ قلب گوٚو، اتھ چھُ گژھان ہیرٕ پھیرٕ۔ کیٛاہ چھُس گژھان؟ یہِ چھُنہٕ أکسٕے ڈنجہِ روزان۔ بیٛاکھ کوٚر اتھ قرآنِ پاکن لفظ استعمال، فؤاد۔ کیٛاہ کوٚرُن؟ یہِ کتہِ چھُ قرآنن کوٚرمُت؟ قرآنِ مجیدن کوٚر، إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا۔ سورہ بنی اسرائیلس اندر فرماوے کہ یِم کن چھی نا، یہِ کہ یِم أچھ چھے نا، یہِ کہ یہِ دل چھُے نا، اتھ متعلق کری پرژھ گٲر۔ فؤادس کوٚر شرح علماء تفاسیرو۔ فؤاد گوٚو دلس منٛز یۄس انسانس راے تہٕ تراے چھِ وۄتھان۔ اتھ چھِ ونان فؤاد۔ کیٛاہ چھِس ونان؟ دلس منٛز یۄس راے چھِ وۄتھان، اتھ کیٛاہ چھِ ونان؟ فؤاد۔ بیٛاکھ گوٚو یتھ دل چھُ، یُس دل اورٕ یورٕ چھُ ژلان منٛدٕ، اتھ چھِ ونان قلب۔ کیٛاہ چھِس ونان؟ یُس نہٕ أکسٕے ڈنجہِ چھُ روزان کینٛہہ۔ فرمووُکھ، دعا ٲسۍ ہیٚچھناوان امتس محمد رسول اللہ صلی اللہ علیہ وسلم، اللهم يا مقلب القلوب، اے دل پھرن والے پروردگار۔ راتھ تام اوسُس بہٕ مسجد منٛز گۄڈٕنِکِس صفس۔ از ییٚلہِ نظر دِوان زٔبِل پورِ کِس مُسلمانس، از ییٚلہِ نظر دِوان پدر پورِ کِس مُسلمانس، ویٖر کِس مُسلمانس، ییٚتہِ ہا ٲسۍ تِم پرٛٲنۍ کٔژ تام زٔنۍ، تِم کَتہِ سا؟ ہتہٕ حظ مولوی صٲب، کیٛاہ حظ چھُکھ وَنان؟ یُتھ نہٕ تۄہہِ ہتک گژھِ، یہِ چھُس بہٕ جنرل وَنان کَتھ۔ زٔبِل پوٗرِس منٛز چھِ الحمدللہ استقامت، بہٕ کرٕ نہٕ اِنکار، مگر ییٚتہِ ٲسۍ پرٛٲنۍ تِم کینٛہہ جوان، تِم ٲسۍ ابتداہس اندر۔ اوترٕ گُزریو اسہِ اورن ہٲلِس اندر عبدالرشید ٲسۍ تٔمِس ونان۔ اللہ تعالیٰ کٔرِن تس تہِ مغفرت، وٕنکیٚس آیس کتھ۔ سُہ اوس اسہِ ابتدٲیی افرادن اندر۔ واریاہ کال ووت مےٚ تٔمِس سۭتۍ مُلاقات کرنس سۭتۍ، اوترٕ آیہِ شیٚش۔ مےٚ کوٚر سلفیٖنی فون، دوٚپُن، تور چھُ گژھُن، سُہ ہسا گُزریو عبدالرشید صٲب۔ واریاہ انسان چھِ آسان، یِم ابتداہس اندر چھِ آسان واریاہ زیادٕ کلیدی کردار گٔمٕتۍ اختیار کران۔ پتہٕ ییٚلہِ 6 رٮ۪تۍ، 7 رٮ۪تۍ یِوان منٛدٕ فرصت تور گژھنس، پتہٕ چھِ نظر دِوان تتہِ مسجد اندر۔ ییٚتہِ ٲسۍ أسۍ کینٛہہ سابقون الاولون، یِمو ابتداہس اندر گۄڈٕ چھُ یتھ بوٚرمُت، ویجبیٲرِس اندر، زٔبِل پوٗرِس اندر، بدل پوٗرِس اندر، بیٚیہِ کُنہِ بستی اندر، حسن پوٗرِس اندر، تِم کتہِ سا؟ مولوی صٲب، کُس حظ چھُ یِم ژھانڈان؟ سُہ حظ چھُ از اسہِ کُن وٕچھنہٕ پتہٕ کیٛاہ کران؟ ہے، معاف ہسا کٔرۍزیو، کٲشِر پٲٹھۍ چھُس۔ سُہ ییٚلہِ اسہِ کُن چھُ وٕچھان، سُہ حظ چھُ، اللہ تعالیٰ بچٲیِن، اسہِ از ٹیٖز کران۔ ٹیٖز کران۔ یہِ چھُنہٕ پانس تام۔ 2 دۄہن، 3 دۄہن برونٛٹھمِس صفس نماز پرٕنۍ، اجتماعات اندر پنُن پان جذبٲتۍ پیش دیُن کٔرِتھ، جماعتس اندر جذبٲتۍ دیُن پنُن پان پیش کٔرِتھ، پتہٕ خاموشی اختیار کرٕنۍ۔ من حیث الامہ چھِ وٕنکیٚنس یہِ حالت۔ دل چھُنہٕ أکسٕے ڈنجہِ روزان۔ دعا اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم، اللهم يا مقلب القلوب ثبت قلبي على دينك۔ اے دل پھرن والے پروردگار، میون دل مبارک تھٲوزن ثٲبت پننِس دیٖنس پٮ۪ٹھ۔ یہِ دیٖنی جذبہٕ گژھِ مےٚ پوشُن برابر مرنہٕ کِس وقتس تام۔ مےٚ گژھِ نہٕ مسجد راوٕنۍ، مےٚ گژھِ نہٕ اجتماع راوُن، مےٚ گژھِ نہٕ درس راوُن، مےٚ گژھِ نہٕ ایمان راوُن، مےٚ گژھِ نہٕ جذبہٕ راوُن، مےٚ گژھِ نہٕ ایثار راوُن، مےٚ گژھِ نہٕ قربٲنی راوٕنۍ، مےٚ گژھِ روزُن یہِ قٲیِم تہٕ دٲیِم۔ امے خٲطرٕ چھِ اجتماع کرنہٕ یِوان۔ مُسلمانو، دِلس ہا چھو خے لگان، مُسلمانو، دِلس ہا چھو گرد بیہوان، مُسلمانو، دِل ہا چھُ اورٕ یورٕ گژھان، مگر دِل یی واپس، کمہِ سۭتۍ یی واپس؟ یہِ چھُس نہٕ بہٕ وَنان، یہِ چھُ قرآن وَنان، إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون۔ مومن چھُنہٕ یِوان رعبہٕ سۭتۍ واپس، مومن چھُنہٕ یِوان خوفہٕ سۭتۍ واپس، مومن چھُنہٕ یِوان زیادتی سۭتۍ واپس۔ مومن چھُ واپس یِوان ییٚلہِ تٔمِس یاد دہانی چھِ کرنہٕ یِوان، ییٚلہِ مومنس چھُ وعظ پرنہٕ یِوان۔ یِہوٚے چھُ مقصد اجتماع۔ ممکن چھُ زبِل پورِ کِس جوانس، ممکن چھُ ویٖرِ کِس جوانس، ممکن چھُ ویجبیٲرۍ تحصیل کِس جوانس آسہِ سستی، کٲہلی، مےٚ تہِ کُنہِ ساتہٕ نال ولان، ژےٚ تہِ کُنہِ ساتہٕ نال ولان۔ مگر اگر واپس چھُ یہِ انُن، تیٚلہِ کیٛاہ چھُ کرُن؟ تیٚلہِ چھُ أمِس قرآن پرُن، تیٚلہِ چھُ أمِس دیٖن بوزناوُن، تیٚلہِ چھُ أمِس اجتماع کرُن۔ یُتھ نہٕ تُہۍ تنگ ٲسِو یِوان، بلکہِ کٔرۍتو بیٚیہِ سُہ جذبہٕ زِندٕ۔ کٔرِوا؟ دٔپِو زورٕ، انشاءاللہ۔ تۄہہِ چھِ سۄ محنت کٔرمٕژ، ییٚتہِ پٮ۪ٹھ آسہٕ زٕ گاڑِ، ترٛےٚ گاڑِ، ژور گاڑِ یِوان، ییٚلہِ أسۍ کُنہِ جایہِ ٲسۍ پننِس تحصیلس اندر اجتماع کران۔ اور ساروی کھۄتہٕ زیادٕ تعداد اوس آسان زبِل پورِ کٮ۪ن جوانن۔ اوس آسان؟ اوس آسان کِنہٕ بہٕ چھُس مُبالغہ آمیزی کران؟ اوس نا آسان؟ کمی چھا گٔمٕژ؟ ہے، سیوٚد ؤنِو حض، کتھ کٔرِو، کمی چھا گٔمٕژ؟ کیٛازِ گٔمٕژ؟ دٔپِو، دِل چھُنہٕ روزان أکسٕے حالس اندر، دِل چھُنہٕ روزان أکسٕے مومنٹس اندر۔ ییٚلہِ مومنس چھِ یاد یِوان پاونہٕ، انما المؤمنون الذين اذا ذكر الله۔ بہٕ حض ونے مومن کم گٔے، ییٚلہِ تِمن چھِ یِوان اللہ تعالیٰ سٕنٛز ذِکر کرنہٕ، تِم کیٛاہ چھِ کران؟ وجلت قلوبهم، أتھۍ دِلس چھِ تِمن تھر لگان، یا رسول اللہ، أسۍ ددراے چھکھ یِوان۔ پزے ہا اوسُس بہٕ، مےٚ تہِ ییٚلہِ منٛزٕ یاد پٮ۪وان، پزے ہا اوسُس بہٕ زٕ پارٕ دۄہس تلاوت کران، پزے ہا اوسُس بہٕ پرٛٮ۪تھ نمازِ پتہٕ سبحان اللہ 33 لٹہِ پران، پزے ہا اوس مےٚ وظیفہٕ صُبحن کم از کم 100 لٹہِ پرُن، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء۔ مےٚ نہ اوس قرارٕے یِوان یوٚتام نہٕ بہٕ کم از کم اجہِ پارِ ترجمہٕ پرٕ ہا۔ أڑ پارٕ اوسُس بہٕ ترجمس اندر پران۔ پتہٕ ہا اوس مےٚ أکِس رٮ۪تس معموٗل اکھ اکھ پارٕ پرنہٕ پتہٕ 12 گردان اوسُس بہٕ قرآنِ پاکس کران۔ از ہا چھُس بہٕ نظر دِوان، ماہِ رمضانس ہا گٔے کٔژ رٮ۪تھ؟ زٕ رٮ۪تھ گُزریمتِس۔ کٔژ رٮ۪تھ؟ دۄن رٮ۪تن منٛز نا چھُ مےٚ اکھ گردان کوٚرمُت، کوٚرمُت چھا؟ ہے، زٕ رٮ۪تھ ہا گُزرے، دۄن رٮ۪تن چھُنہٕ مےٚ اکھ گردان گوٚمُت تلاوتس اندر۔ ماہِ رمضان پتہٕ ییٚلہِ بہٕ پننِس پانس چھُس احتساب کران، اما مےٚ کۭتیاہ تکبیرِ تحریمہ پھٔٹمٕتۍ؟ اتہِ اگر نِمو پانٛژھ تہِ یا 15، 150 نٮ۪ماز چھِ یِم یِوان رٮ۪تس۔ ییٚلہِ بہٕ پننِس پانس چھُس احتساب کران، 100 نٮ۪مازن چھُ مےٚ تکبیرِ تحریمہ چھوٗٹمُت، 50نٕے نٮ۪مازن چھُ مےٚ تکبیرِ تحریمہ حٲصِل گوٚمُت۔ امیُک مطلب گوٚو، زٕ حصہٕ چھُس بہٕ سُستی منٛز۔ کٔژ حصہٕ؟ زٕ حصہٕ چھُس بہٕ سُستی اندر۔ ییٚلہِ سلفن اوس تکبیرِ تحریمہ چھوٗٹان، ییٚلہِ تکبیرِ تحریمہ اوس تِمن چھوٗٹان، تِم کیٛاہ ٲسۍ کران؟ اتنا روتے تھے، اتنا روتے تھے۔ اوے ووٚن مےٚ، دِل چھِ سخت گژھان۔ کۭتیاہ؟ فہی کالحجارہ او اشد قسوہ۔ یہِ چھِ گژھان کَنہِ، کَنہِ کھۄتہٕ تہِ، اگر نہٕ یاد یی اَتھ پاونہٕ۔ ہے، مےٚ ہسا چھے کمزوری آمٕژ، وۄنۍ ہسا تھووُکھ مےٚ ٹانک۔ جسمس چھِ أسۍ واتان واریاہ زیادٕ، ظٲہرس چھِ أسۍ واتان واریاہ زیادٕ، پلون ہُنٛد شوق چھُ اَسہِ واریاہ زیادٕ، لباسُک شوق چھُ اَسہِ واریاہ زیادٕ، مکانن ہُنٛد شوق چھُ اَسہِ واریاہ زیادٕ، ظٲہر پنُک شوق چھُ اَسہِ واریاہ زیادٕ، مےٚ تہِ تہٕ تۄہہِ تہِ۔ ادٕ روح گژھتن بیمار ؤری وادن، مگر علاج خٲطرٕ چھُنہٕ سامان یِوان کرنہٕ۔ دِل کوٗتاہ بیمار چھُ، اللہ تعالیٰ ہٕے چھُ بہتر زانان۔ تِمن اوس اکھ تکبیرِ تحریمہ چھوٗٹان۔ اللہ اکبر۔ حضرت معاویہ، سٲری پٔرِو رضی اللہ تعالیٰ عنہس متعلق چھُ آمُت، اکھ فجر نمازِ ہُنٛد تکبیر چھوٗٹیو، دۄہس ووٚدُن یوٗتاہ، ییٚلہِ بیٚیہِ دۄہ فجر نمازِ ہُنٛد وقت ووت، یکدم آو وُزناون وول۔ وۄتھ سا ہے معاویہ، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ وۄتھ سا پَر سا فجر نماز۔ ہتا از ہا اوسُس بہٕ ہُشارٕے پانے، پننہِ فکرِ۔ راتھ ٲس مےٚ نِندٕر، راتھ ییٖزِ ہے۔ از کیازِ اکھ ژٕ؟ دوٚپنس، سُہ کوٚت چھُ ابلیس وُزناون وول؟ کُس؟ راتھ ییٚلہِ ژےٚ تکبیرِ تحریمہ گوٚوُے فوت، ژےٚ ووٚدُتھ تیوٗتاہ، ژےٚ آوُے اَکہِ نمازِ بدل 70 نمازن ہُنٛد ثواب لیکھنہٕ۔ مےٚ دوٚپ، از پرکھ ژٕ اکٲے نماز، ژےٚ یی اکے نمازِ ہُنٛد ثواب۔ تِمن اوس تکبیر تحریمہ چھوٗٹان، تِم ٲسۍ ودان۔ مگر مےٚ چھُ دِل گوٚمُت تیوٗت سخت، اگر نہٕ بہٕ ؤریَس تلاوت کرٕ، مےٚ چھُنہٕ کنس کشُن تہِ یِوان۔ یِہوٚے گٔے غفلت۔ اوے چھُ جامع دُعاہن اندر، گوٚبرۍ میٲنۍ تھاوان یاد، جامع دُعاہن اندر یُس کثرت سان اوس دُعا منگان محمد رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ ٲسۍ منگان؟ اللهم إني أعوذ بك من العجز والكسل، وأعوذ بك من البخل والجبن، وأعوذ بك من غلبة الدين وقهر الرجال۔ جامع دُعاہن اندر، پروردگارا، بہٕ چھُسے سستی تہٕ کٲہلی نِش نجات منگان۔ ژےٚ مےٚ چھُ وننہٕ یِوان، ہتا یہِ ڈرٛس، یہِ لباس کتہِ لاگکھ؟ خذوا زينتكم عند كل مسجد۔ مسجد منٛز ٲسۍ یِوان صدرِ ہٮ۪تھ، مسجد منٛز ٲسۍ یِوان پلون پریس کٔرِتھ، مسجد منٛز ٲسۍ یِوان خوشبو لگٲیِتھ، مسجد منٛز ٲسۍ یِوان پنُن پان شیٖرِتھ تہٕ پوٗرِتھ۔ وٕچھ، أسۍ کۭتیاہ چھِ سُستی ہٕنٛدۍ شِکار۔ مےٚ وَنیٛاو اوترٕ تہِ کَتہِ تام، مسجد منٛز چھِ أسۍ یِوان زَڈ نکھٕ والنہِ۔ پَلو تہِ آسان کمزور، مَس تہِ آسان کمزور، ریش تہِ آسان کمزور۔ ییٚمہِ ساتہٕ وۄنۍ فرینڈ سرکلس سۭتۍ آسہِ گژھُن، اللہ بچٲیِن، سگریٹ چیٚنہِ، اللہ بچٲیِن، سِکہٕ تُجہِ کھیٚنہِ، اللہ تعالیٰ بچٲیِن، بیٚیہِ آسہِ گژھُن ایکسکرشن، تمہِ ساتہٕ بوٗٹھ تہِ نوٚو، موزٕ تہِ نوٚو، لباس تہِ نوٚو، عطر کیٛاہ چھُ مٔلِتھ آسان، ٹوٗپۍ کیٛاہ چھِ آسان، کاراکُلی کیٛاہ چھُ آسان، اللہ تعالیٰ چھُ بہتر زانان، فیشن کیٛاہ چھُ آسان، صدرِ کیٛاہ چھُ آسان۔ ییٚلہِ مسجد منٛز یِمو، اللہ تعالیٰ چھُ بہتر زانان، وضوٗ تہِ چھُنہٕ برابر آسان کوٚرمُت، وضوٗ تہِ چھُنہٕ برابر آسان کوٚرمُت کینٛہہ۔ اَسہِ آیا وننہٕ نہ، مسجد نٕے ٲسۍزیو خوشبوٗ چھکان۔ اکھ جماعت گژھِ متعین یِنۍ کرنہٕ، مُبارک زٔمیٖن پٔرۍ کٮ۪ن مُسلمانن۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو بروایت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، پرٛٮ۪تھ کُنہِ محلس منٛز بنٲوۍزیو مسجد، سارنٕے مسجدن تھٲیِن آباد پروردگار۔ یِم تہِ روزِ زٔمیٖنس پٮ۪ٹھ اسلٲمی شعار، یِم تہِ رۄب سٕنٛدِ گرٕ یتھ ناوس پٮ۪ٹھ تہٕ تتھ ناوس پٮ۪ٹھ۔ حنفی برادرن ہٕنٛز مسجد ٲسِن، اہل حدیث مساجد ٲسِن، حنفی برادرن ہُنٛد درسگاہ ٲسِن، اہل حدیث درسگاہ ٲسِن، سارنٕے اسلٲمی قلعن کٔرِن پنٕنۍ رٲچھ تہٕ حفاظت۔ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ میانیو عزیزو، میانیو شفیقو، ژےٚ تہٕ مےٚ چھُ وننہٕ یِوان، پرٛٮ۪تھ کُنہِ محلس منٛز بنٲیِو مسجد۔ مسجدٕے یوت نہٕ کینٛہہ، پتہٕ تھٲیہُن اکھ جماعت، یِم تتھ صفٲیی کرن۔ کیٛاہ کرن؟ بیٛاکھ جماعت تھٲیِن، یِم تتھ عطر چھکن۔ کیٛاہ چھکن؟ ترٛےٚ حُکم فرمووُکھ۔ فرمووُکھ، أمر رسول الله صلى الله عليه وسلم ببناء المساجد في الدور وأن تطيب۔ فرمووُکھ، تۄہہِ چھُو حُکم یِوان کرنہٕ، اتھ زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، اکھ بنٲیِو محلہٕ پتہٕ محلہٕ مسجد۔ پرے پوٗر ٲسۍتن یا بیٚیہِ کانٛہہ محلہٕ ٲسۍتن، مسجد بنٲیِو۔ بیٚیہِ کیٛاہ کٔرِو؟ بیٚیہِ تھٲیزیو تتہِ صفٲیی۔ بیٚیہِ چھٔکۍزیوس، وأن تطيب وتزين۔ اکھ کٔرۍزیوس پٲکی ہُنٛد کردار پیش، صفٲیی کٔرۍزیوس۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز آسہٕ مستورات تہِ صفٲیی کران۔ کتہِ؟ راتھ تامتھ اوس گامن منٛز، مےٚ چھُ یاد ییٚلہِ بہٕ اوسُس لۄکچارس اندر، اللہ تعالیٰ کٔرِن تِمن امام صٲبن تہِ رُت، یِم امام صٲب اَسہِ ہٮ۪س ٲسۍ دِوان۔ ویٚجبیارِ اوس اَسہِ امام صٲب، غلام صٲب، خبر زِندٕ چھا؟ اگر گُزریومُت چھُ، مغفرت کٔرنس، اگر زِندٕ چھُ تہٕ اللہ تعالیٰ کٔرنس صحتِ کاملہ عطا۔ تٔمۍ اوس کینٛہہ نوجوان کٔرمٕتۍ مقرر، تِمن منٛز اوسُس بہٕ تہِ۔ اکھ اوس مَچھِ توٚمُل ٲسۍ سۄمبراوان، مَچھِ توٚمُل۔ مَچھِ توٚمُل کیٛاہ گوٚو؟ تۄہہِ چھِ یِمن لۄکٹٮ۪ن ترِ نہٕ سُہ فِکرِ کینٛہہ۔ وَیہِ چھِنہ أسۍ ترٛاوان وَیہِ۔ اتھ منٛز ٲسۍ تُلان اکھ اکھ مۄٹھ، میٲنۍ موج، چٲنۍ موج۔ پتہٕ اوس امہِ خٲطرٕ آسان بانہٕ الگ۔ أتھۍ منٛز ٲسۍ ترٛاوان، امے سۭتۍ اوس چلان مسجدِ ہُنٛد خرچہٕ۔ کیٛاہ اوس چلان؟ مسجدِ ہُنٛد خرچہٕ۔ امہِ خٲطرٕ ٲسۍ أسۍ کٔرمٕتۍ تِم کینٛہہ نوجوان مقرر، بہٕ تہِ اوسُس تِمن منٛز۔ جمعہ دۄہ اوسُس بہٕ وٕچھان، عبدالقادر اوس اَسہِ بانگۍ تتہِ، سُہ گُزریو، اللہ تعالیٰ کٔرنس مغفرت۔ بڑٕ بُلند آواز ٲس تٔمِس، تٔمۍ سٕنٛز گرٕ واجِنۍ۔ أسۍ ٲسۍ صُبحن نیران فجر پٔرِتھ، واللہ۔ یہِ ٲس آسان آمٕژ لژھُل ہٮ۪تھ، لجہر ہٮ۪تھ۔ یہِ ٲس اتھ براندس تہِ ڈُوان، اتھ صحنس تہِ ڈُوان۔ خبر کٔمۍ مولوین اوس تِمن یہِ حٮ۪س دیُتمُت۔ از گوٚو نہٕ شاید سون تہِ توجہ اتھ کُن، سون توجہ گوٚو نہٕ اتھ کُن۔ مستوراتن کوٚر اسہِ مسجد ہُنٛد دروازٕ تنگٕے پہمتھ، بندٕے پہم کوٚر نا، بندٕے پہم کوٚر۔ تِم آسہٕ ڈُوان۔ اور رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز تہِ اوس یِہوٚے طریٖقہٕ مُبارک۔ یا ٲس سۄ حبشی خاتوٗن، یا اوس حبشی مرد، یس ڈُوان ٲس، یُس ڈُوان اوس کتھ؟ مسجد نبویس۔ از تہِ گژھِ آسُن یہِ شوق۔ راتھ تامتھ اوس گامن منٛز یہِ شوق، ڈُوان ٲسۍ۔ از چھِ دپان، میٲنِس نیٚچوِس کیٛاہ؟ اللہ تعالیٰ بچٲیِن، یہِ کیٛاہ مٔزوٗر چھا؟ بہٕ کیٛاہ مٔزوٗر چھُس؟ یہِ شوق نیوٗن، وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ گٔے أسۍ پنٕنۍ وراثت پننیو گرو نِش دوٗر۔ تیٚلہِ ٲسۍ برونٛٹھ بہٕ وٕچھان لۄکچارس اندر 2.5 پھُٹ دیوٗن اوس آسان، 2.5 پھُٹس دٔنِس ٲس آسان باضٲبطہٕ طور دٲرہ۔ صُبحن ییٚلہِ فجر نماز پٔرِتھ اوس بُزرگ یِوان، سُہ اوس اتھ 2.5 پھُٹ دیوٗن یُس آسان اوس، أتھۍ پٮ۪ٹھ بیہان، پتہٕ اوس تلاوت کران بڑِ بڑِ گامس منٛز۔ کران اوس حض؟ سٲرسٕے محلس ٲس آواز گوٗنجان صُبحن کمِچ؟ تلاوتٕچ۔ از چھُ یہِ کہِ یہِ فتنہٕ۔ چھُنا فتنہٕ؟ از ییٚلہِ ہُشار گژھو، گۄڈٕ بنے 7 آنچہِ لبہٕ، 9 آنچہِ لبہٕ، دٲر وٲر، پتہٕ کتہِ ہٮ۪کو بِہِتھ 9 آنچہِ لمبہِ پٮ۪ٹھ؟ پتہٕ تھوٚویس یہِ سۭتۍ۔ أمِس چھِ آسان وُنہِ أچھ برابر کھولنَے تہٕ یہِ چھُ وٕچھان، اما لاگ گیا یَلہٕ۔ نِوٕز کیٛاہ چھِ؟ وٹس ایپس کۭژاہ میسیج چھِ؟ فیس بُکس پٮ۪ٹھ کۄس میسیج؟ تلاوت چھَنہٕ کتھٕے۔ تلاوت چھا کتھ؟ کالچن چھُنہٕ مٲلِس ماجہِ سۭتۍ کلامٕے۔ سٲری چھِ پننِس پننِس آوریرس اندر۔ تہٕ بُجہِ چھو از نیاے لٲگِتھ، اسہِ تہِ أنِو وۄنۍ موبایل۔ یِم چھِ دپان، اسہِ تہِ أنِو موبایل۔ بٕڑٕ تہِ چھِ ونان، دپان چھِ، ییٚلہِ سٲری چھِو أتھۍ سۭتۍ آسان، أسۍ کیٛاہ کرو؟ أسۍ کرہا پننٮ۪ن یِمن اولادن سۭتۍ کتھ، تِم چھِ کتھ سۭتۍ آوٕرۍ؟ یہِ چھُنہٕ اسنُک مقام، رونے کا مقام ہے۔ انفارچونیٹ ہے، بدقسمتی ہے۔ اور سوچی سمجھی ایک چال ہے۔ تیٚلہِ اوس مٲلِس ماجہِ ہُنٛد روے انسان وٕچھان، صُبحن تہِ شامن تہِ، کالچن اوس أمِس سۭتۍ گفتگو کران۔ از چھُ ییٚتھۍ سۭتۍ دۄہس راتس آوُر پننٮ۪ن پننٮ۪ن کمرن اندر، پننٮ۪ن پننٮ۪ن کمرن اندر۔ مگر تھوڑا گُزٲرۍتو پننِس مٲلِس ماجہِ سۭتۍ تہِ وقت۔ یُس یہِ وقت مٲلِس ماجہِ سۭتۍ گُزٲرِو، رۄب سُنٛد قسم چھُسو ہاوان ممبرس پٮ۪ٹھ، یِہوٚے وقت چھُ زندگی ہُنٛد ساروی کھۄتہٕ زیادٕ قۭمتی وقت۔ ساروی کھۄتہٕ زیادٕ قۭمتی وقت۔ ییٚلہِ مٲلِس ماجہِ سۭتۍ چھُو مشورٕ کران، تٔمۍ سٕنٛدِس دِلس چھو ٹھنڈک واتان، سُہ چھُ دپان، گژھ سۄنہٕ سٲے کٔرنے ذاتِ پاکہِ حضرت اللہ، گژھ آباد کٔرنے ذاتِ پاکہِ حضرت اللہ جل شانہ۔ اور پدے اگر کٔنۍ تھوٚد تُلکھ، مےٚ تہِ بنایہِ یہِ سۄن ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مگر یہِ نعمت نِیَن اَسہِ، یہِ نعمت نِیَن۔ وۄنۍ یِم درسگاہ چھِ یِوان، راتھ تامتھ اوس سٹایل، ان کانوں نے سنا، ان آنکھوں نے ان کو دیکھا ہے۔ راتھ تامتھ۔ از ہیوٚتُن وۄنۍ الحمدللہ تبدیل گژھُن۔ یِم دارالعلومس منٛز ٲسۍ نا گژھان بڑٮ۪ن مہنین ہٕنٛدۍ شُرۍ، تِم ٲسۍ زٕ وردی نِوان لٲگِتھ۔ اکھ وردی ٲس آسان گرِ پٮ۪ٹھ دارالعلوم تام، تتہِ ٲسۍ لاگان پتہٕ صحنس منٛز قمیض یزار، کیازِ راتھ تامتھ ٲسۍ ونان یہِ چھُ بیکوٲرڈ، أمِس چھُنہٕ شاید باقٕے سُہ علمہ ولمہ کِہیٖنۍ، یہِ آو درسگاہ پرنہٕ خٲطرٕ۔ مگر حالاتو دیُت ثٲبت کٔرِتھ، یوٚتام درسگاہ چھُ محلن منٛز، یوٚتام درسگاہ چھُ اولاد، توٚتام چھُ مٲلِس ماجہِ ہُنٛد عزت تہِ محفوٗظ، مٲلِس ماجہِ ہُنٛد احترام تہِ محفوٗظ۔ درسگاہن ہُنٛد دروازٕ گوٚو بنٛد، اجتماعن ہُنٛد دروازٕ گوٚو بنٛد۔ کٔشیٖرِ منٛز گٔے حالت، ماجہِ کوٚر دۄن اولادن سۭتۍ مشورٕ تہٕ مول کوٚرُکھ أنٛدرٕ کَنے قتل۔ کوٚرکھا کِنہٕ نہ؟ لاش کتہِ آیہِ ترٛاونہٕ؟ لاش آیہِ ترٛاونہٕ ڈل لیکس اندر۔ وجہ کیٛاہ اوس؟ مٲلۍ ماجہِ اوس نہٕ دروازٕ کھولمُت درسگاہُک اولادس۔ Botany, zoology, chemistry, physics, BTech, MTech, high official بناوُن، بہٕ چھُس نہٕ اتھ خلٲف۔ مگر قطعاً تہِ ہیٚکہِ نہٕ یہِ گرن سکوٗن بخشِتھ، نہ ہیٚکہِ مٲلِس ماجہِ احترام بخشِتھ، نہ ہیٚکہِ مٲلِس ماجہِ قدردٲنی بخشِتھ، یوٚتام نہٕ اولاد آسہِ مسجدن سۭتۍ جُڑِتھ، یوٚتام نہٕ اولاد آسہِ درسگاہن سۭتۍ جُڑِتھ۔ مبارک چھُ تۄہہِ مُسلمانن، تۄہہِ چھِ ییٚتہِ زٕ درسگاہ چلان، زٕ چھا چلان؟ الحمدللہ رب العالمین۔ أسۍ چھِ تۄہہِ جماعت کہِ طرفہٕ، مےٚ چھِ نادم صٲب ییٚتھس، صدر صٲب ییٚتھس، أسۍ چھِ تۄہہِ مبارک بٲدی دِوان، مگر یہِ تسلسل تھٲیِو جٲری۔ اور یُس سُہ شوق، یُس سُہ ذوق اَسہِ نظرِ اوس یِوان اَتھ برونٛہہ 10 ؤری تۄہہِ نِش، سُہ کٔرِو بیٚیہِ ہائی لائٹ کرنٕچ کوٗشِش۔ کیٛازِ حالات چھِ انتہٲئی زیادٕ پیچیدٕ، تیٖتیٛاہ پیچیدٕ کہِ اللہ تعالیٰ چھُ بہتر زانان کہِ مستقبلس اندر کیٛاہ آسہِ اولادن ہٕنٛز حالت، کیٛاہ آسہِ اولادن ہٕنٛز حالت۔ وٕنکیٚس اگر نہٕ یِم کتھ چھِ کران، یہِ تہِ چھُ کُنہِ حدس تامتھ ہٮ۪کو یہِ ٹالریٹ کٔرِتھ، کُنہِ حدس تام ہٮ۪کو یہِ برداشت کٔرِتھ، مگر حالات چھِ یِتھۍ۔ اتھ گوٚژھ نہٕ سُہ چیٖز واتُن، بُجرس اندر گوٚژھ نہٕ ییٚتہِ سُے سسٹم یُن کہِ أسۍ گٔژھۍ نہٕ اولڈ ایج ہاوسن پنُن مول تہٕ موج حوالہٕ۔ حالات چھِ تُکنُے رۄخ ہاوان۔ أسۍ گٔژھۍ نہٕ پنُن مول موج بُجرس منٛز گِرو سمجھٕنۍ۔ أسۍ گٔژھۍ نہٕ اولڈ ایج ہاوسس منٛز پنُن مول تہٕ موج کیٛاہ کرٕنۍ؟ دٲخل۔ اوے چھِ آز فادرز ڈے، مدرز ڈے، یہِ کٔمۍ سٕنٛدِ خٲطرٕ چھُ؟ یُس ؤریَس منٛز اَکہِ لَٹہِ چھُ مٲلِس گژھان سمکھٕنۍ، یُس ماجہِ ؤریَس منٛز اَکہِ لَٹہِ چھُ گژھان سمکھٕنۍ۔ اسلامس اندر چھُ ہر دۄہ مدرز ڈے، فادرز ڈے، چھُنا؟ اسلامس اندر چھُنہٕ صُبحن توٚتام گرِ نیرُنُے، یوٚتام نہٕ مٲلِس ماجہِ ہے اجازت۔ اگر خاندارنہِ اجازت ہیوٚن گژھِ مشرب، لا باس فیہ، کوئی معاملہ نہیں ہے۔ مگر اگر مٲلِس ماجہِ اجازت گوٚو مشرب ہیوٚن، أکِس انسانس پزِ پننِس پانس احتساب کرُن، دۄہ نیرِ ٹھیٖک۔ مٲلِس ماجہِ ہُنٛد دُعا گژھِ زینُن گرِ نیرنہٕ وِزِ، امی بہٕ نیرے، ٹوٹھا بہٕ نیرے، ابا بہٕ نیرے۔ سُہ چھُس واپس ونان، گژھ کوٚر مےٚ عرشِ مجید کِس آغس۔ ییٚلہِ مٲلۍ سٕنٛدِ دہانہٕ یہِ درٛاو، ماجہِ ہٕنٛدِ دہانہٕ یہِ درٛاو، مطمئن روٗدِن میون گوٚبُر، دۄہس بچایس حٲدثاتو تہٕ وٲرِداتو نِش ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ مبارک چھُ تۄہہِ میانٮ۪ن سارنٕے انتظامیہ کٮ۪ن فردن، سارنٕے گوٚبرن۔ البتہ یِم سٲری چیٖز چھِ تقاضہٕ کران، أسۍ گژھو اولادن سۭتۍ سۭتۍ مٲلۍ تہِ پنُن پان دیُن وفادار پیش کٔرِتھ۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، بُزرگ تھاون یاد، گۄڈٕ چھِ آسان ذمہٕ دٲری، پتہٕ چھِ آسان حقوٗق۔ یِم چھِ زٕ لفظ، اکھ گٔے ذمہٕ دٲری، بیٚیہِ کیٛاہ گٔے؟ گۄڈٕ چھا ذمہٕ دٲری کِنہٕ گۄڈٕ چھُ حقوٗق؟ گۄڈٕ چھِ ذمہٕ دٲری۔ ییٚلہِ ذمہٕ دٲری آسہِ مےٚ مٲلۍ نکھٕ وٲجمٕژ، تیٚلہِ کرٕ بہٕ ایکسپیکٹ، تیٚلہِ ہیٚکہِ مےٚ حقوٗقن ہٕنٛز حق ادایگی کٔرِتھ پنُن اولاد۔ اگر بہٕ ذمہٕ دٲری نِش اوسُس کنارہ کش، تیٚلہِ چھُنہٕ مےٚ ایکسپیکٹ تھاوُن کہِ میون اولاد ہیٚکہِ میٲنۍ حقوٗق پوٗرٕ۔ یہِ چھُ ییٚمہِ ذمہٕ دٲری ہُنٛد احساس، بس، نتھنگ مور۔ اللہ کی قسم، اس کے بغیر کوئی اور مقصد کارفرما نہیں ہے۔ شاید اسہِ تہِ لگہِ بُجہِ ہُنٛد سُہ ترٛکون پروردگار۔ اگر زٔبِل پوریُک اکھ گوٚبُر گژھِ تیار، اکھ کوٗر گژھِ تیار، اگر یہِ چینلائز چھُ یہِ پروگرام، حلقہٕ، تحصیل، ضلع، مرکز، دِیو أسۍ تہِ اتھ منٛز اکھ سُہ کانٹہٕ یِمو مُجرا، ییٚمہِ سۭتۍ یہِ سوسایٹی آسہِ گٔمٕژ مضبوٗط تہٕ مستحکم۔ اسہِ تہِ کرِ اللہ تعالیٰ ییٚمہِ کردار ذٔریعہٕ پگاہ رستگار تۄہہِ سان تہٕ مےٚ سان، انشاءاللہ۔ یتھ مسجد شریفس اندر چھِ اجتماعات گژھان، صُبحن چھُ جمعہ، بہٕ نِمہٕ ہا بیٚیہِ کینٛہہ ٹایم، مگر جمعہ چھُ، وۄنۍ چھَنہٕ سۄ ہٮ۪کتھ کینٛہہ یۄس برونٛہہ ٲس آسان، ژور ژور پانٛژھ پانٛژھ پروگرام۔ دۄہ کھۄتہٕ دۄہ چھِ زندگی ہٕنٛدۍ دۄہ واریاہ بُجرس کُن پکان تہٕ کمزوری چھِ یِوان۔ بیٚیہِ ییٚلہِ دۄہے دۄہے رُتُے چھُ پٮ۪وان وٕچھُن تہٕ پتہٕ چھِ انسانس کمزوری تہِ یِوان۔ اللہ تعالیٰ وٕچھنٲنِو تۄہہِ پزے رُت، مےٚ تہِ پزے رُت تہٕ تۄہہِ تہِ کٔرنو خیر و عافیتس اندر جاے۔ یتھ مسجد شریفس یُس یہِ بہار تُہۍ وٕچھان چھِو، ییٚمہِ بہارُک سورُے کریڈٹ چھُ گژھان ییٚتہِ کٮ۪ن مُسلمانن۔ البتہ یِمن چھِ انتہٲئی زیادٕ پریشٲنی۔ أسۍ گژھو أکِس أکۍ سٕنٛز پریشٲنی دوٗر کرنس منٛز پنُن پان دیُن مُمِد و مددگار پیش کٔرِتھ۔ یِمن چھِ قریباً 6 لچھ رۄپیہِ خرٕچ گٔمٕتۍ، 3 لچھ رۄپیہِ چھُ تۄہہِ یِمن مدد کوٚرمُت۔ وۄنۍ چھِ 3 لچھ رۄپیہِ اَسہِ جمع کرٕنۍ، کروا؟ نہ، اَڑوٕے ووٚن زورٕ پہمتھ، ؤنِو سٲری۔ 5000، 10,000، وٕچھو کُس کرِ۔ گۄڈٕ کرو 5000 پٮ۪ٹھ شروع۔ تھٲیتو تُہۍ 5000 سٲنۍ انشاءاللہ۔ اکاؤنٹ دِیِو تُہۍ انشاءاللہ، أسۍ تہِ ترٛاوو، یہِ اَسہِ پننیو یارو دوستو چھُ ووٚنمُت، أسۍ تہِ ترٛاوو 5000۔ یِتھَے پٲٹھۍ اگر وۄتھن 30 نفر تھوٚد، سُہ گوٚو 1.5 لچھ رۄپیہِ۔ 30 نفر اگر تھوٚد وۄتھن، 5000، از نہٕ، 10 دۄہہِ دِیِن، 15 دۄہہِ دِیِن، 10,000 وٲلۍ تہِ وۄتھن تھوٚد۔ کم از کم اگر 3 لچھ چھُ، 1.5 لچھ رۄپیہِ کٔرِو تُہۍ انشاءاللہ العزیز وٕنکیٚنس کنٹریبیوٹ، تاکہ اللہ تعالیٰ کَرِوٕ تۄہہِ خیر و عافیتس اندر جاے۔ اگر 100 نفر وۄتھن تھوٚد، 100 نفر، تِم چھِ یِوان تیٚلہِ 2-2 ساس رۄپیہِ۔ بہٕ وَنہٕ نہ 5-5000، 2-2 ساس رۄپیہِ۔ اگر 5000 اَسہِ ووٚن، تُہۍ ؤنِو 2-2 ساس رۄپیہِ، مگر 100 نفر ؤتھِن تھوٚد، 3000، 4000 تہٕ 5000۔ وۄنۍ تھوٚو مےٚ وٕنکیٚنَس ہایسٹ 5000، نَتہٕ چھِ مےٚ نظرِ ییٚتہِ ہیٚکن 30,000 تہِ دِتھ، 20,000 تہِ دِتھ۔ وۄنۍ تھوٚو مےٚ 5000 رۄپیہِ۔ اَمہِ خٲطرٕ 15 دۄہ گُزرنہٕ بعد، رٮ۪تھ گُزرنہٕ بعد گژھن مُسلمان کھڑا انشاءاللہ۔ یِم زَن اَمہِ خٲطرٕ پَنُن ناو لیکھناوَن، تِم کَرن انشاءاللہ یِہُنٛد یہِ پریشٲنی دوٗر۔ اللہ تعالیٰ کَرِ تُہٕنٛز پریشٲنی دوٗر۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہاو چھُ تۄہہِ تہٕ مےٚ ووٚنمُت، یُس تہِ مسجد تعمیٖر کرِ، سُہ یُس آسہِ سُہ بلا لحاظ مسلک و جماعت، تٔمۍ سٕنٛدِ خٲطرٕ چھُ خوشخبری۔ یہِ چھُنہٕ ضروٗری سارنٕے آسہِ 5000 طاقت، کٲنٛسہِ آسہِ 3000۔ تَتہِ چھُنہٕ یہِ ہٲیِتھ کہِ اَکوے گژھِ مسجد تعمیٖر کرُن۔ اگر آسہِ طاقت، سُہ گوٚو نور علی نور۔ اگر نہٕ طاقت آسہِ، تَتہِ چھُ ہٲیِتھ کہِ یُس زن ژَرِ ٲلِس برابر تہِ مسجد تعمیٖر کرِ۔ ژَرِ ٲلِس برابر چھُ علماء لیکھان، یُس میٹیریل دی مسجد شریفس، تٔمِس تہِ کرِ اللہ تعالیٰ انشاءاللہ اتھ سلسلس اندر مسجد ہٕنٛدِس ثوابس امیدوار پروردگار۔ اللہ تعالیٰ کَرِوٕ تۄہہِ خیر و عافیتس اندر جاے سارنٕے مُسلمانن سان۔ نسا زٔبِل پورِ کٮ۪ن مُسلمانن، مےٚ ووٚن اوے، جذبہٕ چھُ کمزور پہمتھ گوٚمُت۔ جذبہٕ چھُنہٕ کمزور ہاوُن کینٛہہ۔ اگر تۄہہِ، من جاء بالحسنة فله عشر أمثالها، یُس اکھ نیکی چھُ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کران، تٔمِس چھُ 10 گنہٕ اللہ تعالیٰ فوری انعام دِوان۔ 5000 اگر دِیِو، رٮ۪تس اندر سوزِوٕ پروردگار انشاءاللہ 50,000 رۄپیہِ انشاءاللہ۔ اہن حظ، مدین صٲب۔ قربان پتہٕ 10,000، الحمدللہ، قربٲنی تہِ کرِ قبوٗل انشاءاللہ۔ جناب، 5000 پنُن گوٚبُر۔ ہا؟ 5000 طارق صٲب انشاءاللہ۔ 5000 پنُن گوٚبُر، الحمدللہ۔ نسا، مےٚ ووٚن 30 نفر۔ ہاں گوٚبُر۔ 5000 الحمدللہ، 30 نفر گژھن مکمل۔ آ گوٚبُر میون۔ 5000 الحمدللہ رب العالمین۔ 30 نفر گژھن مکمل انشاءاللہ۔ پتہٕ کرو دعا۔ جاوید صٲب 5000 الحمدللہ۔ مےٚ چھُ اُمید کہِ یہِ گژھِ، اَسہِ چھُ 1.5 لچھ پننہِ جایہِ تھوٚومُت، 1.5 لچھ گژھِ مکمل، پتہٕ کرو دعا انشاءاللہ العزیز۔ سلفی گوٚبُر ونن کٔژ نفر گٔے کھڑا، محض رۄب سٕنٛدِ رضا خٲطرٕ اگر تُہۍ برونٛہہ کُن یِیِو تاکہِ اَسہِ گژھِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یِیِو تُہۍ برونٛہہ کُن، یِمو وعدٕ کوٚر، تِم لیکھناون ناو، بیٚیہِ تھٲیِن پنُن فون نمبر انشاءاللہ۔ رؤف احمد ڈار 6000، اللہ تعالیٰ کٔرِن یِہُنٛد نظر۔ غلام رسول زرگر 5000، الحمدللہ، یِہُنٛد نذرانہٕ کٔرِن قبوٗل، دین و دُنیا کٔرِن آباد۔ یِمو گوٚبرو وعدٕ کوٚر، تِم اَنن برونٛہہ کُن تشریف۔ أسۍ وٕچھو کوٗتاہ آو اور اَمہِ پتہٕ کرو دعا۔ اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر رب العالمین کَرِوٕ خیر و عافیتس اندر جاے۔ دل چھُ خۄش گژھان یتھ مسجد شریفس اندر تہٕ باقٕے مساجدن اندر۔ اللہ تعالیٰ کٔرِن تُہنٛدِس عیالس خۄش۔ یتھ گامس اندر یِم بیمار، تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ یتھ مجلس منٛز یُس بیمار، تِمن کٔرِن شفا۔ نذیر احمد بٹ 2000، رۄب کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دین و دُنیا کٔرِن آباد۔ ییٚمہِ گامہٕ کٮ۪ن امواتن کٔرِن مغفرت، یِم مرد گُزرے تِمن کٔرِن مغفرت، یِم بزرگ گُزرے تِمن کٔرِن مغفرت، یِم لۄکٕٹۍ گُزرے تِمن کٔرِن مغفرت، یِم مستورات گُزرے تِمن کٔرِن مغفرت، یِم بیمار تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ طارق صٲب تہِ الحمدللہ، یِمن چھِ گرس اندر، اللہ تعالیٰ کٔرِن یِمن مٲلِس ماجہِ ہٕنٛز عمرِ منٛز برکت عطا تہٕ بیٚیہِ کٔرِنکھ باین تہِ اللہ تعالیٰ خیر و عافیتس اندر جاے، تُہنٛدٮ۪ن باین سان، تُہنٛدٮ۪ن اولادن سان، اولادن ہُنٛد ہٲنکھ بہار، کاروبارُک ہٲنکھ بہار پروردگار۔ محمد شفیع منٹو صٲب 2000 رۄپیہِ، رۄب کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دین و دُنیا کٔرِنکھ آباد، خیر و عافیتس اندر کٔرِنکھ جاے۔ سٲری مُسلمان کٔرِن یتھ اندر شرکت، کانٛہہ 1000، کانٛہہ 2000، کانٛہہ 3000، کانٛہہ 500، ییٚمِس یوٗتاہ طاقت آسہِ، سٲری انن یتھ اندر پنُن پان وفادار و وفاشار۔ رۄب کرٮ۪کھ پننِس خیر و عافیتس اندر جاے۔ أسۍ چھِ انشاءاللہ العزیز تۄہہِ سارنٕے مُسلمانن سۭتۍ واریاہ زیادٕ ایکسپیکٹیشن تھاوان، واریاہ زیادٕ اُمید تھاوان۔ 5000 رۄپیہِ بیٛاکھ ساے، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ تہِ قبوٗل، دین و دُنیا کٔرِنکھ آباد، خیر و عافیتس اندر کٔرِنکھ جاے۔ یتھ سٲرسٕے گامس کٔرِن عبدالآباد، یتھ علاقس کٔرِن عبدالآباد۔ تۄہہِ چھِ خوشخبری انشاءاللہ مستقبل قریبس اندر، اگر اللہ تعالیٰ سُنٛد یژھُن اوس، اگر تُہۍ کمر گنڈِو انشاءاللہ، اگرچہ تتھ آسہِ نشان روٚٹ، مگر تُہنٛدِ ہمتٕچ چھِ ضروٗرت۔ اسہِ چھُ اکھ انشاءاللہ ہاسپٹل بناونُک چھُ اسہِ پروگرام، یُس ہاسپٹل اسہِ انشاءاللہ العزیز ویجبیٲرِس زیادٕ فٲیدٕ ہیٚکہِ واتنٲیِتھ بنسبت باقٕے علاقن۔ اللہ تعالیٰ کٔرِن بیمارن گرے شفا تہٕ مگر أسۍ چھِ ماتحت الاسباب، اسہِ چھِ علاجٕچ ضروٗرت پٮ۪وان۔ زٔبِل پورِ کٮ۪ن ویجبیارِ کٮ۪ن مُسلمانن ہٕنٛز شرکت چھِ تتھ اندر لازم انشاءاللہ۔ اگرچہ تتھ باؤنڈری رٔٹ اسہِ، سرحد رٔٹ اسہِ، تعمیٖر گژھِ انشاءاللہ العزیز عید الاضحیٰ پتہٕ، تمہِ خٲطرٕ مشورٕ انشاءاللہ۔ تمہِ ساتہٕ ما بُلاوو أسۍ تۄہہِ سارنٕے مُسلمانن، تتھ اندر تہِ کٔرِو تُہۍ شرکت، پنٕنۍ صدقات، خیرات، زکوٰۃ کٔرِو تُہۍ انشاءاللہ۔ گُل محمد لون صٲب، 1000 رۄپیہِ۔ گُل محمد لون صٲب، یِم چھِ گُزریمٕتۍ، اللہ تعالیٰ کٔرِنۍ یِہٕنٛز قبر پرنور، لحد کٔرِنکھ پرنور، اولاد چھُکھ صالح، یِہُنٛد کٔرِنکھ اللہ تعالیٰ خیر عطا، رٕژر عطا۔ اکھ بچہِ 500 رۄپیہِ، رۄب بنٲونس صالح تہٕ پرہیزگار، رب العالمین کٔرنس خیر و عافیتس اندر جاے۔ تُہنٛدٮ۪ن اولادن سان، سانٮ۪ن اولادن سان، تۄہہِ تہِ ہٲونو اللہ تعالیٰ دیٖنُک بہار، ایٖمانُک بہار، حیاہُک بہار، شرمہِ ہُنٛد بہار، کردارُک بہار۔ یتھ سٲرسٕے علاقس کٔرِن اللہ تعالیٰ دیٖنہٕ سۭتۍ مالا مال، یس یہِ حاجت تس کٔرِن روا۔ ارشاد احمد اسہِ چھِ بادام صٲب، یِم تہِ دِوان 5000 رۄپیہِ، رب العالمین کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖنہٕ دُنیا کٔرِنکھ آباد، خیر و عافیتس اندر کٔرِنکھ جاے۔ ییٚمِس 100 رۄپیہِ آسہِ، 200 رۄپیہِ آسہِ، زٕ ترٛےٚ نفر وۄتھن تھوٚد، کانٛہہ دِ 10 رۄپیہِ تہِ، ییٚمِس یوٗتاہ طاقت آسہِ، زٕ ژور گوٚبٕرۍ وۄتھن تھوٚد، تِم کَرن اَمہِ خٲطرٕ صف پتہٕ صف چندٕ جمع۔ رۄبس منٛگو کہِ اللہ تعالیٰ کٔرِن یِتھٮ۪ن پروگرامن اندر پنٕنۍ تایید عطا، نصرت عطا۔ یِمو اَمہِ خٲطرٕ تگدو کٔر، محنت کٔر، مشقت کٔر، علماء یوٚتھس آیہِ، ذمہٕ دار یوٚتھنس آیہِ، یِمن سارنٕے ہُنٛد کٔرِن اللہ تعالیٰ یہِ شرکت قبوٗل۔ حالٕے چھِ اَسہِ گُزریمٕژ وٲلدے محترمہ پننِس ناظمِ ضلع صٲبس، تٔمِس کٔرِن قبر پرنور، لحد کٔرِنس پرنور۔ یِمو یِمو یتھ مسجد شریفس لول بوٚر، تِہنٛدِس عیالس بٔرِن، تِہنٛدِس زیننس تہٕ میننس بٔرِن لول پروردگار۔ حالٕے یۄس زن اسہِ ہمشیر چھِ گُزریمٕژ، اللہ تعالیٰ کٔرِن تٔمِس قبر پرنور، لحد پرنور، پننِس محترم تہٕ پننِس گرامی قدر سٕنٛز۔ اللہ تعالیٰ کٔرِن امہِ بغٲر تہِ یِم باقٕے اموات، تِمن تہِ کٔرِن مغفرت۔ عرفات منصور 1 سال سے بیمار ہے۔